نبينا وحبيبنا وقدوتنا ومرشدنا محمد بن عبد الله وعلى آله وصحبه أجمعين، أما بعد. اللهم فقهنا في الدين وعلمنا تأويل. اللهم إنا نسألك الهدى والتقى والعفاف والغنى، وإنا نعوذ بك من علم لا ينفع، ومن قلب لا يخشع، ومن نفس لا تشبع، ومن دعوة لا يستجاب لها. اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا. وإنا نعوذ بك من علم لا ينفع، ومن قلب لا يخشع، ومن نفس لا تشبع، ومن دعوة لا يستجاب لها. اللهم اغفر لنا واغفر لوالدينا. رب ارحمهما كما ربياني صغيرا. واغفر له لمن حق علينا. اللهم إنا نسألك فضلك ونصرك ورزقك ومغفرتك وجنتك وعفوك وفوزك ورضاك. اللهم أعزنا بطاعتك ولا تذلنا بمعصيتك. اللهم يا مقلب القلوب والأبصار، ثبت قلوبنا على دينك. ويا مصرف القلوب والأبصار، صرف قلوبنا على طاعتك. اللهم نورنا بنور كتابك وبنور سنة نبيك صلى الله عليه وآله وسلم. اللهم عطرنا بعطر الكتاب والسنة. آمين يا ذا الجلال والإكرام. ذی عزت، قابل قدر طالبات علم، وٕنکیٚس چھِ أسۍ اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ، بیٚیہِ تٔمۍ سٕنٛدِ توفیٖق سۭتۍ، بلوغ المرام من أدلة الأحكام، یہِ عظیم الشان کِتاب پران، اور یہِ مُبارک سفر چھُ جٲری۔ أسۍ چھِ وٕنکیٚس گوٚبرا کتاب البیوع پران بنعمت اللہ سبحانہ و تعالیٰ۔ أسۍ پکو برونٛٹھ یتھ کتابہِ منٛز انشاءاللہ۔ راتھ واتے أسۍ حدیث نمبر 682 تام۔ أسۍ پکو برونٛٹھ انشاءاللہ۔ حدیث نمبر 283 وٕچھِو تُہۍ گوٚبرا، 683۔ کٔرِو انڈرلاین تُہۍ۔ بیٛاکھ ورق پھِرِو۔ 83، تُہۍ چھِو 73 کڑان۔ وعن عبد الله بن بريدة عن أبيه رضي الله تعالى عنهما قال: قال رسول الله صلى الله عليه وآله وسلم۔ اور عبداللہ بن بریدہ، تِم چھِ پننِس والد صٲبس نِش، یعنی بریدہس نِش روایت کران، رضی اللہ تعالیٰ عنہما۔ یِم چھِ دۄنوَے صحابی۔ فرمووُکھ رسول اللہ صلی اللہ علیہ وسلمو فرموو، من حبس العنب، سٲری روزن حساس، من حبس العنب، ییٚمۍ دَچھ کٔر بنٛد، یعنی ییٚمہِ ساتہٕ دَچھ ٲس والٕنۍ، اَتھ چھِ وَنان حبس العنب۔ حبس چھِ وَنان بنٛد کرنس، روکنا۔ من حبس العنب ایام القطاف، یاد تھٲیزِ گوٚبرا، قطاف معنی گوٚو دَچھ ژَٹٕنۍ، یا گوشہِ چھِ، ییٚلہِ أسۍ کُلِس پٮ۪ٹھ چھِ مٮ۪وٕ گوشہِ ژَٹان، یَتھ أسۍ یِتھ کٔنۍ کیلہٕ گُچ چھُ آسان یا باقٕے چھُ آسان، کھٔزٕر گُچ چھُ آسان، اَتھ چھِ وَنان قطاف۔ اَمے منٛز چھُ قطوفها دانیہ قرآنِ مجیدس منٛز۔ یعنی یِم جنتی گوشہِ آسن، تِم آسن جھکے ہوئے آسن تِم۔ رسول رحمت صلی اللہ علیہ وسلمو فرموو، ییٚمۍ دَچھ رُکو، ییٚمہِ ساتہٕ یہِ دَچھ ژَٹٕنۍ ٲس۔ یاد تھٲیزِ گوٚبرا۔ مگر أمۍ رُکو یہِ۔ عمداً رُکو أمۍ اَمہِ موٗجوٗب، حتى يبيعه ممن يتخذه خمرا۔ تاکہِ یہِ کٕنہِ تٔمِس یُس اَتھ شراب چھُ بناوان۔ دَچھ چھِ حلال حض، کِشمِش چھُ حلال، مگر دَچھِ شراب بناوُن، یہِ گوٚو وۄنۍ شرابس منٛز چینج، یہِ چھُ حرام وۄنۍ۔ ییٚمہِ شخصن دَچھ رُکٲو تاکہِ یہِ کٕنہِ شراب بناون وٲلِس، فقد تقحم النار على بصيرة۔ رسول رحمت صلی اللہ علیہ وسلمو فرموو، دراصل گوٚو یہِ آتشِ جہنمس منٛز دٲخل۔ تقحم، یاد تھٲیزِ گورا، تقحم، یہِ جہنمہٕ کِس نارس منٛز ترٛاونہٕ حض۔ ییٚمۍ زٲنِتھ تہِ مٲنِتھ اَمہِ موٗجوٗب تھوٚو دَچھ بنٛد، تاکہِ یَتھ یی شراب بناونہٕ۔ اَکھ گوٚو یوٗنٛہی تھٲو کٲنٛسہِ بنٛد، تاکہِ ییٚلہِ دَچھ پۄپہِ پتہٕ والہِ، پتہٕ ژَٹہِ یہِ، پتہٕ کٕنہِ یہِ۔ بیٛاکھ گوٚو أمۍ تھٲو اَمہِ موٗجوٗب بنٛد، تاکہِ وہ شراب بنانے والے کو یہ انگور بھیجے۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، فقد تقحم النار على بصیرة۔ بصیرہ چھِ ونان على علم۔ أمۍ دراصل آتشِ جہنمس منٛز گوٚو یہِ دٲخل۔ رواه الطبراني في الأوسط بإسناد حسن۔ امام طبرانی چھُ اتھ انان رحمہ اللہ اور امِچ سند چھِ حسن۔ أسۍ پکو برونٛٹھ گوٚبرا۔ حدیث نمبر 684 وٕچھِو تُہۍ۔ وعن عائشة رضي الله تعالى عنها، یاد رکھنا۔ قالت، قال رسول الله صلى الله عليه وآله وسلم، الخراج بالضمان، الخراج بالضمان۔ اور سٲنۍ موج حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، تِمو کوٚر بیان، رسول اللہ صلی اللہ علیہ وسلمو فرمو، الخراج، خراج چھِ وَنان آمدنی، آمدن، آمدن یُس چھُ، یعنی یُس نفع چھُ مِلان، یُس پرافٹ چھُ مِلان، بالضمان، آمدن چھُ ضمان، ضمان کا بدلہ، آمدن ضمان کے بدلے میں ہے۔ اتھ پٮ۪ٹھ چھُ واریاہ شرح، واریاہ بحث کران اہل علم۔ مثلاً، اگر کانٛہہ کٲنٛسہِ مکان دی کرایہِ حض، یا زٔمیٖن دی کرایہِ، یاد تھٲیزِ گورا، تَمِچ آمدنی سُہ واتہِ تٔمۍ سٕنٛدِس مٲلکَس، یُس تَمہِ زٔمیٖنُک مٲلِک چھُ۔ یُس تَمہِ زٔمیٖنُک مٲلِک چھُ، یا مکانُک، دُکانُک وغیرہ اَمیُک مٲلِک چھُ، سُہ واتہِ تٔمِس۔ یِتھَے کٔنۍ چھِ، اگر کانٛہہ دُکان دی کرایہِ، مکان دی کرایہِ، کمرٕ دی کرایہِ، یہِ چھُ بالکل حلال حض۔ البتہ اتھ منٛز گوٚژھ واضح آسُن، اتھ منٛز گوٚژھ نہٕ یہِ نۄقصان آسُن، اتھ منٛز گوٚژھ نہٕ کانٛہہ دھوکہٕ آسُن۔ یِتھَے کٔنۍ راتھ تہِ کوٚر مےٚ یہِ واضح، اگر کانٛہہ زٔمیٖن دی لاگٕنۍ حض، یہِ ہیٚکہِ زٔمیٖن لاگٕنۍ دِتھ، أمِس ہیٚکو نفع دِتھ، اَمیُک فٲیدٕ مِلہِ، اَمہِ آمدنی ہُنٛد نفع مِلہِ، حصہٕ مِلہِ أمۍ سٕنٛدِس مٲلکَس تہِ۔ البتہ فِکٕس چھَنہٕ ریٹ کَرٕنۍ کینٛہہ حض۔ رواه الخمسة وضعفه البخاري وأبو داود۔ مگر امام بخاری اور امام ابو داود چھِ اتھ ونان ضعیف، تِمو چھُ ضعیف ووٚنمُت۔ مگر وصححه الترمذي وابن خزيمة وابن الجارود وابن حبان والحاكم وابن القطان، یعنی سعید القطان، یِم سٲری محدثین چھِ اتھ ونان صحیح۔ گوٚو، امہِ کِس حُکمس منٛز چھُ اختلاف، حدیث کِس صحت کِس حُکمس منٛز چھُ اختلاف۔ بعض چھِ اتھ ضعیف تہِ ونان، بعض چھِ اتھ صحیح ونان، مگر معنی چھُ امیُک صحیح حض۔ وعن عروة البارقي رضي الله تعالى عنه، یاد رکھے بیٹے، عروہ بارقی چھُ اکھ عظیٖم صحابی۔ أمِس اوس والد صٲبس ناو ایاز۔ بارق چھِ اکھ جاے اکھ، توے چھِ أمِس ونان بارقی۔ بارقی۔ کینٛہہ چھِ ونان بارق ہسا اوس أکِس پہاڑس ناو۔ تتہِ ٲسۍ یِم ٲسۍ تتہِ کٲم کران، توے پیوٚو یِمن بارقی ناو۔ مشہوٗر صحابی۔ حضرت عمر رضی اللہ عنہ زمانس منٛز ٲسۍ یِم کوفس منٛز قاضی، یعنی ایز اے جج ٲسۍ یِم۔ پتہٕ روٗدۍ یِم کوفسٕے منٛز حض۔ یِمے صحابی چھِ بیان کران۔ عروہ البارقی رضی اللہ تعالیٰ عنہ۔ غور سے دیکھو بیٹے۔ یہِ گژھِ سانٮ۪ن کورٮ۪ن تہِ گژھِ یہِ نوٗر، امہِ نوٗرٕ سۭتۍ منور آسنہِ۔ أن النبي صلى الله عليه وسلم أعطاه دينارا۔ أمِس دیُت نبی صلی اللہ علیہ وسلمو، یعنی عروہ بارقی اوس، بارقی، أمِس دیُتُکھ اکھ دیٖنار اکھ۔ دیٖنار اوس تَمہِ وقتہٕ پونٛسہٕ، بطورِ پونٛسہٕ یِوان ماننہٕ۔ یہِ چھُ 3 درہمن برابر۔ اتھ چھِ پتھ کُن کٔرمٕژ شرح اَسہِ۔ لِیَشْتَرِیَ بِهِ أُضْحِیَةً۔ أمِس دیُتُکھ اکھ دیٖنار تاکہِ یہِ اَنہِ اکھ قۄربان مٔلۍ رسول اللہ صلی اللہ علیہ وسلمس خٲطرٕ، تاکہِ یہِ ہیٚیہِ اکھ قۄربان مٔلۍ، أَوْ شَاةً، یہِ ہیٚکہِ ژھاوٕج اکھ مٔلۍ۔ یہِ کٔمِس دیُتُکھ پونٛسہٕ؟ شاباش۔ یِتھ کٔنۍ کانٛہہ چھُنہ کٲنٛسہِ سوزان، تَلہ میانہِ خٲطرٕ اَن تہٕ یِتھ کٔنۍ۔ یہِ چیٖز اَن تہٕ مٔلۍ، یَتھ رۄپیہِ 100س اَن تہٕ یہِ فلٲنۍ چیٖز مٔلۍ۔ رسول رحمت صلی اللہ علیہ وسلمو سوٗز یہِ صحابی، أمِس دِتُکھ 1 دیٖنار، شاباش، عروہ بارقی۔ عروہ چھُ، یہِ ہٮ۪کو زَنہِ تہِ ناو، لڑکی تہِ ناو تھٲیِتھ تہٕ لڑکس تہِ ناو تھٲیِتھ۔ کینٛہہ ناو چھِ مُشترک آسان، یِتھ کٔنۍ نُصرت، مسرت وغیرہ، یِم ہٮ۪کو دۄنوٕنی ناو تھٲیِتھ حظ۔ أمِس دِتُکھ 1 دیٖنار اکھ، تاکہِ یہِ ہیٚیہِ مٔلۍ، رسول اللہ صلی اللہ علیہ وسلمس خٲطرٕ ہیٚیہِ مٔلۍ۔ شاباش، کیٛاہ ہیٚیہِ مٔلۍ؟ راوی کران زٕ چیٖز بیان، أضحیةً، یا چھُ قۄربان آمُت، عیٖد ہُنٛد اوس ٹایم، قۄربٲنی ہُنٛد اوس وقت، أو شاةً، یا ہیٚیہِ ژھاوٕج مٔلۍ۔ یہِ دِتُکھ عروہ، یہِ حظ یہِ بارقی صحابی اوس۔ تُہۍ کٔرۍزیو بڑٕ غور حظ۔ فاشترى به شاتين۔ أمۍ ہیوٚت اَتھ دیٖنارَس زٕ ژھاوجہِ مٔلۍ۔ أمِس ٲس ییٖژاہ بِزنِس ایٚکٕسپیٖریَنٕس، یوٗتاہ اوس یہِ مٲہِر بِزنِسَس منٛز، کیٛازِ تِجارت چھُ سِر آسان حظ، یہِ چھُنہٕ سارنٕے تَگان کَرُن کینٛہہ۔ فاشترى به شاتين۔ پس انہوں نے دو بکریوں کو خریدا۔ أمِس کٔژ آسہٕ اَننہِ حظ؟ شاباش۔ أمِس آسہٕ نا 1 دیٖنارَس اکھ ژھاوٕج اَنٕنۍ، مگر أمۍ ہیٚژ مٔلۍ زٕ۔ أمِس ٲس ییٖژاہ ایٚکٕسپیٖریَنٕس، بظٲہِری یا اَکٕے تَتھ، مگر أمۍ ہیٚژ زٕ۔ اَمیُک معنی گوٚو، چھِنا وَنان کٲشِر پٲٹھۍ، یہِ حظ یہِ کار کرنہٕ وِزِ گژھِ عٲرق وَسُن۔ البتہ تیوٗتاہ تہِ چھُنہٕ تَشُن حظ۔ أڑۍ چھِ زیادٕ زٲوِجار کران۔ درمیٲنی چھُ کارٕبار، پرٛژھُن، کرُن، مہارت، باقٕے چیٖز۔ اَتھ منٛز چھُ عٲب کانٛہہ، اَتھ منٛز چھُ کانٛہہ چیٖز۔ فباع إحداهما بدینار۔ پس أمۍ کٕنۍ اکھ ژھاوٕج کٕنۍ أمۍ وتے 1 دیٖنارس۔ أمۍ کوٗتاہ اوس روٚٹمُت؟ شاباش۔ مگر أمۍ ہیٚژ 1 دیٖنارس زٕ ژھاوجہِ، اکھ کٕنۍ أمۍ اَڑٕ وتے حظ۔ فأتاه بشاة ودینار۔ پس یا رسول اللہ صلی اللہ علیہ وسلمس نِش اکھ ژھاوٕج تہِ ہٮ۪تھ، بیٚیہِ دیٖنار تہِ ہٮ۪تھ۔ سبحان اللہ۔ أمۍ اوٚن دیٖنار تہِ واپس، بیٚیہِ أنِن ژھاوٕج تہِ۔ یہِ چھُ سِر گوٚبرا۔ فدعا له بالبرکة فی بیعه۔ پس رسول اللہ صلی اللہ علیہ وسلم کوٚر أمِس برکتُک دُعا۔ So it was a encouragement of Prophet صلی اللہ علیہ وسلم۔ نبی صلی اللہ علیہ وسلمو کوٚر أمِس برکتُک دُعا۔ یہِ ٲس حوصلہٕ افزٲیی أمۍ سٕنٛدِس تجارتس۔ فکان، نبی صلی اللہ علیہ وسلمو فرموو أمِس اَمہِ پتہٕ، فکان لو اشترى ترابا لربح فیہ۔ فرمووُکھ، اگر یہِ میٚژ تہِ کٕنہِ نا، اگر یہ مٹی بھی خرید لیتا، أمِس مِلہِ تَتھ منٛز تہِ نفع۔ عام طور ما چھِ میٚژ مِلان، اگر میٚژ کٕنہِ کانٛہہ؟ نبی صلی اللہ علیہ وسلمو فرموو ایگزامپل، لو اشترى ترابا لربح فیہ، اگر یہِ میٚژ تہِ کٕنہِ، أمِس چھُ تَتھ منٛز تہِ، یعنی باقٕے چھَنہٕ کَتھٕے۔ یہِ کٔمِس کوٚرُکھ بیان حظ؟ اَکھ کوٚر حظ برکتُک دُعا، بیٚیہِ کوٚر حظ اینکریجمنٹ۔ اَمیُک معنی گوٚو سٹوڈنٹن یا یِم محتاط آسن، سیلز مین آسن، تِمن گژھِ کرُن حوصلہٕ افزٲیی۔ أڑۍ چھِ اتھ حوصلہٕ افزٲیی منٛز بُخل کران حظ۔ مثلاً کانٛہہ سٹوڈنٹ چھُ آسان محنتی، ذہیٖن، أمِس چھِ أڑۍ ونان، "ژےٚ کوٚرتھٕے نہٕ کینٛہہ۔" پننٮ۪ن بچن، مٲلِس ماجہِ تہِ چھُ یہِ، تِمن ییٚلہِ أسۍ ادب ہیٚچھناوان، تربیت آسو کران، تتہِ آسو تِمن کران حوصلہٕ افزٲیی تہِ۔ ژٕ چھُکھ اصل بچہٕ۔ ییٚلہِ بچس ونہِ زیُٹھ، "ژٕ کرکھ نہٕ کِہیٖنۍ، یہِ ہے ژٕ چھُکھ بکواس، ژٕ چھُکھ فلٲنۍ، ژٕ چھُکھ یہِ، ژٕ چھُکھ یہِ"، نعوذ باللہ، یہِ چھُ گژھان زیادٕ دربدر اَمہِ سۭتۍ حظ۔ حوصلہٕ افزٲیی کرٕنۍ تہِ چھُ سنت۔ یاد حظ تھٲیزِ گوٚبرا۔ واریاہ حدیث چھِ، واریاہ مثال چھِ یِم۔ فکان لو اشترى ترابا لربح فیہ۔ رواه الخمسة إلا النسائي وقد أخرجه البخاري في ضمن حديث ولم يسبق لفظه۔ امام بخاری تہِ چھُ أکِس حدیث کِس ضمنس منٛز یہِ روایت کران، مگر تتھ منٛز چھِنہٕ یِم الفاظ کینٛہہ۔ وأورد الترمذي له شاهدا من حديث حكيم بن حزام۔ اور امام ترمذی تہِ چھُ انان یہِ حدیث حکیم بن حزام سٕنٛدِ روایت رضی اللہ عنہ۔ یہِ چھُ نبی رحمت صلی اللہ علیہ وسلم أمِس صحابیَس تعریف کران، حوصلہٕ افزٲیی کران۔ اَمہِ حدیث منٛز چھِ واریاہ مسلہٕ گژھان حل۔ ویٹھۍ پٲٹھۍ وَنہٕ بہٕ زٕ ترٛےٚ۔ مثلاً، کانٛہہ کرُن وکیٖل مقرر پننہِ جایہِ۔ مثلاً، پانہٕ ہیٚکہِ نہٕ أنِتھ، یہِ سوزِ بیٚکِس، سُہ بنہِ، حالانکہ چیٖز چھُ أمِس بیٚکِس خٲطرٕ حظ۔ اتھ چھِ ونان وکالت، وکیٖل حظ۔ یہِ نمبر اکھ۔ نمبر دوٚیِم، ییٚمۍ یہِ وکیٖل بنوو، یاد حظ تھٲیزِ گوٚبرا، ییٚمۍ یہِ مقرر کوٚر، اور یُس یہِ وکیٖل چھُنہ، یُس مقرر کرنہٕ آو، تٔمِس چھُ برابر حق أمۍ سٕنٛدِس مالس، اگر سُہ رٲضۍ آسہِ، یعنی اگر مٲلِک آسہِ رٲضۍ، سُہ ہیٚکہِ أمۍ سٕنٛدِس مالس تصرف کٔرِتھ۔ مگر اگر مٲلِک آسہِ رٲضۍ، یِتھ کٔنۍ أمۍ صحابین کُن پانہٕ اَڑوَتے حظ، یِتھے کٔنۍ مستوراتن، خواتیٖنن چھِ نصیحت، اگر تِم خاندار سٕنٛدِ مالہٕ منٛز فی سبیل اللہ کرن خرٕچ، غریٖبن پٮ۪ٹھ کرن خرٕچ، اگر خاندار چھُ رٲضۍ، خاندار کرِ نہٕ اتھ پٮ۪ٹھ کانٛہہ چیٖز حظ، تیٚلہِ چھُ ڈبل أمِس خاندارن تہِ اجر، أمِس خاندارس تہِ اجر۔ یِتھ کٔنۍ تۄہہِ بخاری کتاب الزکاتس منٛز تہِ پوٚر، اذا انفقت المرأة من مال زوجها، ییٚلہِ زٔنۍ چھِ کران خرٕچ پننِس خاندار سٕنٛدِ مالہٕ منٛز، أمِس چھُ برابر أمۍ سُنٛد اجر۔ بلکہِ اگر خازِن سیکرٹری آسہِ أمۍ سُنٛد، خزٲنچی آسہِ أمۍ سُنٛد، سُہ تہِ کرِ أمۍ سٕنٛدِ منٛز، تٔمِس چھُ برابر اجر۔ مگر بشرطِ خاندار گژھِ رٲضۍ آسُن۔ اکھ مسلہٕ۔ بیٛاکھ بوٚڑ مسلہٕ درٛاو یہِ تہِ، سُہ گوٚو قۄربانُک جانور تہِ ہٮ۪کو کٕنِتھ، اگر نیت آسہِ بہٕ ہٮ۪مہٕ اَمہِ کھۄتہٕ بوٚڑ جانور۔ سمجھا تۄہہِ یِوان گوٚبرا؟ مثلاً کٲنٛسہِ ہُنٛد قۄربانُک جانور، یہِ باسیو أمِس لۄکُٹ پہم حظ، یا عمرِ چھُ یہِ برابر حظ، شرط چھُ اَتھ برابر، مگر یہِ چھُ یژھان اَمہِ کھۄتہٕ بوٚڑ کرُن، اَتھ چھُنہٕ حرج کینٛہہ۔ یہِ درٛاو اَمہِ منٛز مسلہٕ۔ یِتھَے کٔنۍ پننٮ۪ن ماتحتن، پننٮ۪ن سٹوڈنٹن خٲطرٕ کرُن خٲرٕ برکتُک دُعا۔ یہِ چھُ ٹیٖچرن خٲطرٕ تہِ یہِ نصیحت، یہِ تربیت، یہِ گُزٲرِش کہِ تِم آسن پننٮ۪ن بچن ییٚلہِ پرناوان، ییٚتہِ تربیت کران، ییٚتہِ سیلبس مُکمل کران، تتہِ آسن تِم، تِہنٛدٮ۪ن زٮ۪ون پٮ۪ٹھ گژھِ آسُن دۄیہِ خٲر پننٮ۪ن بچن خٲطرٕ۔ ییٚلہِ اکھ ٹیٖچر ونہِ پننٮ۪ن بچن، اللہ تعالیٰ کٔرِنو کامیاب، گژھِ کٔرِنو اللہ تعالیٰ نیرنہٕ وِزِ، اژنہٕ وِزِ، ایگزام وِزِ، مۄکلاونہٕ وِزِ، تتہِ ترِ تِمن بچن یہِ تربیت تہِ سمجھ کہِ کامیٲبی دِنہٕ وول چھُ صرف تہٕ صرف، آ، سٲنۍ کٲم چھےٚ کوٗشِش، کامیٲبی دِنہٕ وول چھُ اللہ سبحانہ و تعالیٰ۔ أسۍ پکو برونٛٹھ گوٚبرا۔ حدیث نمبر 686۔ وعن ابی سعید الخدری رضی اللہ تعالیٰ عنہ ان النبی صلی اللہ علیہ وسلم نہیٰ، اور ابو سعید خدری رضی اللہ تعالیٰ عنہ چھُ راوی، بے شک رسول نبی صلی اللہ علیہ وسلم کوٚر منع۔ انڈرلاین کٔرِو گۄڈٕ۔ عن شراء ما فی بطون الانعام، عن شراء ما فی بطون الانعام۔ یہِ حظ، کہِ جانورن ہٕنٛدۍ، جزاک اللہ خیر، جانورن ہٕنٛدۍ یٔڈ منٛز یِم بچہِ چھِ آسان، مثلاً گاو چھِ، مثال، اوٗنٹِنۍ چھِ، موش چھِ، ژھاوٕج چھِ، أمۍ سٕنٛدِس شِکمس منٛز، یہِ چھِ در شِکم حظ۔ اگرچہِ یہِ جانور ہٮ۪کون کٕنِتھ، قلم اکھ، مگر یُس أمۍ سٕنٛدِس شِکمس منٛز بچہِ چھُ، اتھ سودا کرنس کوٚر منع نبی صلی اللہ علیہ وسلم۔ یاد حظ تھٲیزِ گوٚبرا۔ عن شراء ما فی بطون الانعام، بطن جمع بطون، بطن چھِ ونان یٔڈ، انعام چھِ ونان مویشی، یِم چارپاے چھِ آسان، چوپاے چھِ آسان۔ گاو چھُ، گٔب چھےٚ، ژھاوٕج چھےٚ، اوٗنٹِنۍ چھےٚ، یِم یِہنٛدِس شِکمس منٛز بچہِ آسان، تِمن سودا کرُن، شاباش، یہِ چھا منع کِنہٕ جٲیز؟ اتھ منٛز چھُنہ ابہام حظ؟ اَسہِ ما چھِ پَیی؟ یہِ چھُ ان نوُن، اَسہِ چھِنہٕ پَیی اَتھ منٛز کوٗتاہ بوٚڑ چھُ، کوٗتاہ وزن چھُ، کوٗتاہ چھُ، کیٛاہ چھُ۔ شاباش، یہِ چھُ منع حظ۔ یُس أمِس منٛز یہِ ایمبریو چھُ، خبر ساینسی طور چھا أمِس بچس تہِ وَنان ایمبریوٕے؟ بہرحال، لُغتی طور ہٮ۪کو ؤنِتھ، یُس بچہِ آسہِ ماجہِ ہٕنٛدِس شِکمس منٛز، فی بطون الانعام حتی تضعہ۔ وٕچھِو، کوٗتاہ دیٖن چھُ عظیٖم اور نپ نپ کرُن دیٖن۔ اکثر چھِنہٕ گوٚبرا یِم پَیی اَسہِ۔ یہِ علم، یہِ چھِنہٕ پَرٲنی اکثر أسۍ، الا ماشاء اللہ۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو، یہِ حظ یہِ ابو سعید خدری فرمان، تِمو کوٚر منع۔ کَتھ کوٚرُکھ منع؟ کہِ یہِ حظ یُس یہِ گاو چھِ مثلاً، ژھاوٕج چھِ، مویشی چھُ، تٔمۍ سٕنٛدِس شِکمَس منٛز اَتھ بَچَس سودا کَرُن چھُ منع۔ حتی تضع، اَمے منٛز چھِ وضع حمل تہِ وَنان أسۍ، ییٖتِس کالَس نہٕ یہِ وضع گژھِ۔ یاد حظ تھٲیزِ گوٚبرا، ییٖتِس کالَس نہٕ یہِ بَچہِ زیوِ، اَمہِ پَتہٕ زٮ۪تھ ہٮ۪کو أمِس سودا کٔرِتھ، نو پرابلم۔ مگر وٕنہِ چھُ یہِ مجہوٗل حظ، وٕنہِ چھُ یہِ ماجہِ ہِنٛدِس شِکمَس منٛز، تَوَے چھُ منع اَتھ۔ تجارت گژھِ نا واضح تہٕ صاف آسُن، برونٛہہ کَنہِ چیٖز آسُن۔ یہِ لَگہِ زیادٕ پَہَم یِم گُپَن آسَن رَچھان، یِم زٔمیٖندار آسَن، یہِ مویشیَن سۭتۍ کَتھ، تِمَن یی أمِس زیادٕ پَہَم حظ اَمِچ اہمیت۔ اَکھ گوٚو یہِ چیٖز، اَتھ کوٚرُکھ منع۔ حتى تضع۔ اصل اوس تضع، یہِ بنیو تضع، کیازِ حتى چھُ امہِ برونٛٹھ۔ اچھا، وعن بيع ما في ضروعها۔ زرع جمع ضروع۔ زرع چھُ ونان، چھا کانٛہہ لیکھن وول؟ زرع چھِ ونان چاروایَن ہٕنٛدۍ تھن یِم چھِ آسان، گٲوِ ہٕنٛدۍ تھن، جس سے دودھ نکلتا ہے۔ اتھ چھِ اردو پٲٹھۍ تہِ تھنٕے ونان۔ یاد حظ تھٲیزِ گوٚبرا۔ قرآنس منٛز چھُنہٕ لفظ کینٛہہ، البتہ رِوایتن منٛز چھُ یہِ لفظ مِلان۔ اور سلف ٲسۍ ونان، دپان ٲسۍ، ییٚتٮ۪ن چھُ یہِ مسلہٕ تہِ، اگر کٲنٛسہِ باسان آسہِ، مےٚ گوٚو پِشاب قطرٕ خٲرج، واریاہن چھُ یہِ حظ یہِ پرابلم باسان، حالانکہ یہِ چھُنہٕ کِہیٖنۍ حظ، یہِ چھُنہٕ کِہیٖنۍ، یوٚتام أمِس یقیٖن گژھِ۔ کُنہِ ساتہٕ کرو تفصیٖل سان اَتھ پٮ۪ٹھ کَتھ۔ مےٚ چھِ ییٚتٮ۪ن کَتھ وَنٕنۍ، تِم ٲسۍ دَپان، یہِ حظ الفرج كالذرع، یہِ ہسا چھُ آسان تھنٕکۍ پٲٹھۍ۔ یاد تھٲیزِ گوٚبرا۔ سلف ٲسۍ وَنان، یہِ چھُ آسان تھنٕکۍ پٲٹھۍ۔ یُس یہِ پیشاب بانہٕ چھُنہ اللہ تعالیٰ ہن تھوٚومُت، یہِ چھُ برابر تھنٕکۍ پٲٹھۍ آسان۔ اور فرماوان ٲسۍ، ییٚلہِ اَتھ تھنَس دِمو نا زیٖر، یعنی دۄد کَڑو، تۄہہِ ما چھا کانٛہہ دۄد وٕچھُن زانان گوٚبرا؟ سُہ تُلہِ اَتھ تھوٚد حظ۔ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن گژھِ تَگُن یہِ چیٖز تہِ، یِم چیٖز تہِ گژھن تَگٕنۍ۔ ضروٗری چھُنہٕ گاو آسہِ أمِس، ژھاوجہِ وٕچھُن دۄد، گٲو وٕچھُن دۄد۔ اور ییٚتٮ۪ن چھِ یہِ خاص نصیحت تہِ، سانٮ۪ن کورٮ۪ن گژھِ آسٕنۍ گرٕ گٔژھتٕے واریاہ۔ أکِس ماجہِ پٮ۪ٹھ چھُ فرض لٲزِم، یہِ چھُ دیٖنسٕے منٛز یِوان۔ أکِس کورِ دی سُہ یہِ حظ یہِ کِچنٕچ تربیت تہِ، گرٕچ تربیت تہِ۔ أمِس گژھِ تَگُن چایہِ کپ کَرُن تَگُن، أمِس گژھِ تَگُن بَتہٕ میوٚنٛڈ رَنُن تہِ حظ۔ تۄہہِ چھا سمجھ یِوان گوٚبرا؟ اَتھ چھِ وَنان زرع۔ چھا کانٛہہ؟ اکھ بِچٲر چھِ وَنان، أمِس چھُ اورٕ تہِ لیکھِتھ یَس۔ بیٚیہِ چھا کانٛہہ؟ عصمتس چھُنہ تَگان کِہیٖنۍ۔ چھوا انجم، یِمن چھُنہ تَگان یہِ گٲو وٕچھُن حظ؟ تُہۍ کٔرِو ٹراے گوٚبرا اَتھ۔ ہمساین تہِ کٔرِو ٹراے، ہمساین اگر گاو آسہِ، گاو دی نہٕ ٹھوٚل کینٛہہ، یہِ چھِ غلط فہمی حظ۔ اگر گاو تۄہہِ ٹھوٚل دی، تۄہہِ باسہِ، تُہۍ دِیِو واپس تٔمِس ٹھوٚل۔ سُہ دی نہٕ ٹھوٚل کینٛہہ بِچٲر۔ اللہ تعالیٰ ہن چھُ نظام تھوٚومُت حظ۔ سلف ٲسۍ وَنان، ییٚلہِ أسۍ أمِس تھدَس چھِنہ تھپھ دِوان، یا مطلب حرکت دِوان، تیٚلہِ نیرِ اَمہِ منٛز دۄد۔ یِتھَے کٔنۍ چھُ برابر، تۄہہِ آسہِ آمُت مسلہٕ سمجھ۔ یعنی عام طور چھُ یہِ شک آسان، مےٚ درٛاو کینٛہہ، پیشاب قطرٕ درٛاو مےٚ، مےٚ گوٚو کیٛاہ تام گوٚو مےٚ، اَمہِ سۭتۍ گژھِ نہٕ کِہیٖنۍ، یوٚتام یہِ پوٗرٕ أدریار یہِ حظ یہِ سمجھ۔ تَوَے چھُ سُنت وضوٗ کٔرِتھ آسہِ چھِرکاو ترٛاوان اَتھ جایہِ، یعنی یُس شلوار چھُ آسان اَتھ جایہِ آسہِ ترٛاوان، یہِ بدلہِ أمۍ سُنٛد وسوس، شک بدلی گژھِ یقیٖنَس منٛز۔ اور شیطان گژھِ رُسوا۔ یاد تھٲیزِ گوٚبرا، تاکہِ أمِس گژھِ چینج یقیٖنَس منٛز، یا چھُ مےٚ چھِرکاو اوٚتانۍ آب، یہِ چھُنہٕ بدل کانٛہہ چیٖز کینٛہہ۔ عام طور چھُ شیطان، خاص کر خنزب شیطان، خنزب چھُ أمِس ناو، اگر تۄہہِ منٛز لیکھِ تہِ کانٛہہ، یہِ چھُ شیطان وسوس ترٛاوان نٮ۪مازِ منٛز۔ یُس نہٕ زانٛہہ وضوٗوٕے کرِ، سرٛانٛدٕے کرِ، تٔمِس کیٛاہ وسوس؟ یُس پانے شیطان آسہِ، تٔمِس کیٛاہ وسوس ترٛاوِ شیطان گوٚبرا؟ توے چھُ الحمد لله الذي رد كيده إلى الوسوسة۔ شیطان چھُ زیادٕ أمِسٕے اٹیک کران حظ۔ تٔمِسٕے کورِ یُس نٮ۪ماز پرِ، تٔمِسٕے کورِ یُس با پردٕ آسہِ۔ بے پردس کیٛاہ وسوس ترٛایہِ؟ یِتھ کٔنۍ ژوٗر چھُ یِوان تٔمِس، ییٚمِس آسہِ کینٛہہ۔ یِتھَے کٔنۍ چھُ شیطان گوٚبرا، یہِ چھُ یِوان، یُس مومِن کوٗر آسہِ، تٔمِسٕے یی۔ تٔمِس ترٛایہِ رنٛگ بہ رنٛگیٖن وسوس۔ کُنہِ ساتہٕ کَرٕ بہٕ ڈِٹیل سان کَتھ اَتھ، نَتہٕ لَگَن گٲنٛٹہٕ اَکھ زٕ أتھۍ کُن حظ۔ اَسہِ روزِ پَتہٕ پَنُن درس۔ وعن بيع ما في ضروعها۔ اچھا، زرس پٮ۪ٹھ وَنہٕ بہٕ یہِ اَکھ کَتھ تہِ۔ حضرت عمر ٲسۍ وَنان، یُس قرآنَس منٛز چھُنہ آمُت، توبة نصوحا کٔرۍزیو۔ حضرت عمر ٲسۍ وَنان، توبة نصوحا مطلب گوٚو، كما لا يعود اللبن إلى الضرع، ییٚتٮ۪ن چھُ ضرع۔ یِتھ کٔنۍ دۄد چھُنہٕ واپس تھنس کُن گژھان کینٛہہ، تِتھے کٔنۍ گژھِ نہٕ یہِ غلط کرن وول غلطی کُن گژھُن کینٛہہ۔ اتھ چھِ ونان توبة نصوحا، سچی توبہ اور مخلص توبہ۔ حدیث چھُ، وعن بیع ما فی ضروعها، کہِ اگر وۄنۍ دۄد آسہِ تھننٕے منٛز، تھنسٕے منٛز آسہِ دۄد، اتھ سودا کرنس کوٚرُکھ منع۔ اسہِ ما چھِ پَے یہِ کوٗتاہ چھُ؟ مثلاً کانٛہہ چھُ ونان، مےٚ حظ کُنُے ژےٚ، یتھ تھنس منٛز چھُ، یہِ دی گاو 4 کِلوٗ دۄد، مگر دۄد چھُ وٕچھنَے وۄنۍ۔ یا خریدار چھُ أمِس ونان، دپان چھُس، مےٚ ہسا کوٚر لفظ، یہِ حظ یہِ 2 کِلوَن کوٚر مےٚ لفظ ژےٚ سۭتۍ، مےٚ ہیٚتی ژےٚ 2 کِلوٗ۔ منع، اتھ چھُ منع حظ، یوٚتام نہٕ دۄد جمع گژھِ۔ ترٛیٚیِم، وعن شراء العبد وهو آبق۔ یاد رکھے بیٹے، بیٚیہِ کوٚرُکھ منع، ابو سعید خدری فرمان، حدیث مبارکس منٛز چھُ منع آو کرنہٕ، یُس بھاگا ہوا غلام آسہِ، آبق، ابق منٛز درٛامُت۔ ابق۔ شاید چھُ قرآنس منٛز لفظ آمُت ابق۔ غلام چھُ کٲنٛسہِ مٲلکہٕ سُنٛد حظ۔ پٔٹِکیوٗلر چھُ کٲنٛسہِ ہُنٛد، مگر یہِ ژوٚل۔ بیٚکِس نفرس چھِ پتہ یہِ چھُ غلام حظ۔ تٔمۍ ہیوٚت یہِ مٔلۍ، اتھ کوٚرُکھ منع۔ أمِس غلامس چھِ ونان آبق۔ غلامن چھِ واریاہ ٹٔرمہٕ گژھان استعمال، یعنی مختلف کیفیت ییٚلہِ غلامن چھِ گژھان۔ یِتھے کٔنۍ یُس ژَلہِ غلام اجازتہٕ ورٲے، آزاد کرنہٕ ورٲے، أمِس چھِ ونان آبق۔ اچھا، ژوٗرِم، وعن شراء المغانم حتى تقسم۔ بیٚیہِ آو منع کرنہٕ مالِ غنیمت، یہِ چھُ الفہٕ سۭتۍ، یہِ چھُ الفہٕ سۭتۍ حظ۔ الف کھڑا زبر آ، با، قاف، عین نہٕ کینٛہہ گوٚبرا۔ یہِ چھُ آبق۔ وعن شراء المغانم، مالِ غنیمت کٕنُن۔ مالِ غنیمت چھُ تۄہہِ پتہ، امہِ برونٛہہ تہِ ووٚن مےٚ، یُس جہادس منٛز چھُ مِلان کٲفرن ہُنٛد، دُشمنن ہُنٛد مال، وُنہِ چھُ تقسیٖم گژھنَے، کٲنٛسہِ نفرن کُن امہِ منٛز کینٛہہ، نسا مےٚ ہسا کُنُے ژےٚ یہِ۔ کٲنٛسہِ نفرن تُل امہِ منٛز کانٛہہ چیٖز، رَٹ سا مےٚ کُنُے ژےٚ یہِ۔ یہِ چھُ کٕنُن تہِ منع، ہیوٚن تہِ منع، ییٖتِس کالس نہٕ تقسیٖم گژھِ۔ پتہٕ چھُ تٔمِس پانس تام، ییٚمِس مالِ غنیمت مِلیو، مالِ غنیمتُک کانٛہہ حصہٕ مِلیو، سُہ چھُ پتہٕ مالِک تَمیُک، سُہ ہیٚکہِ کٕنِتھ پتہٕ۔ پوٗنٛژِم یا ژوٗرِم، وعن شراء الصدقات حتى تقبض۔ بیٚیہِ آو منع کرنہٕ، ابو سعید خدری فرمان، صدقہٕ کٕننس۔ یاد تھٲیزِ گوٚبرا، صدقات کٕننس تہِ چھُ منع، حتى تقبض، ییٖتِس کالس نہٕ یہِ قبضس منٛز یی۔ مثلاً کُنہِ جایہِ چھُ صدقہٕ، زکوٰۃ حظ، أمۍ دیُتُے نہٕ وۄنۍ کٲنٛسہِ، یُس أمۍ اتھ لایق چھُ۔ بیٛاکھ نفر آو، تٔمۍ کُن یہِ صدقہٕ۔ یہِ صدقہٕ ہیٚکہِ سُہ کٕنِتھ، یُس اَمیُک لایق آسہِ، مثلاً غریٖب چھُ۔ پتہٕ روٚٹ یہِ غریٖبن ہُنٛد صدقہٕ، سُہ بنیو مٲلِک تَمیُک، اور سُہ ہیٚکہِ پتہٕ کٕنِتھ، نو پرابلم۔ اَمہِ پتہٕ چھُ وعن ضربة الغائص، بیٛاکھ نۄقطہٕ گوٚبرا۔ بیٚیہِ آو منع کرنہٕ، غائص چھِ ونان غوث منٛز درٛامُت، صادس سۭتۍ گوٚبرا۔ چھا کانٛہہ لیکھن وول؟ اکھ گوٚو ثا سۭتۍ غوث۔ یہِ چھُ غین واو صاد، غوطہٕ زن، یُس سمندرن منٛز، دٔریاوَن منٛز چھُ وسان، تاکہِ اورٕ کھالہِ ہیٖرٕ، جوٲہِرات، ڈایمنڈز، لولو، مرجان یا سیٚکھ وغیرہ وغیرہ۔ اتھ چھِ ونان یہِ حظ یہِ غائص، غوطہٕ یہِ حظ یہِ دِنہٕ وٲلِس۔ اَمے منٛز چھِنہ أسۍ وَنان یہِ حظ یہِ کہِ ہیٖرٕ تہِ جوٲہِر لَبہِ سُے یُس سمندرن منٛز وَسہِ۔ نفر ووٚتھ سمندرس منٛز حظ، یہِ چھُ وَسنَے کران سودا اَسہِ، وَن سا یوٗتاہ کُنُے مےٚ ژےٚ۔ یا أمِس چھُ کانٛہہ ہٮ۪وان، دَپان چھُس، ییٖتیٛاہ ڈایمنڈ ہیٚتی مےٚ ژےٚ مٔلۍ، مگر وُنہِ چھِ أمۍ کَڑنَے حظ۔ اتھ کوٚر منع نہٕ، اتھ چھُ حدیث مبارکس منٛز منع، وعن ضربة الغائص۔ مےٚ چھُ اُمید تۄہہِ آسہِ گوٚمُت کلیئر حظ۔ البتہ صدقس متعلق کرٕ بہٕ بیٚیہِ مزید وٮ۪ژھنٲے، مزید کرٕ بہٕ اتھ رِپلاے گوٚبرا۔ صدقہٕ، مثال طور پر A چھُ، أمِس چھُ صدقہٕ دیُن B یس، مثال، مگر أمۍ دیُت نہٕ أمِس وُنہِ کینٛہہ۔ أمۍ دیُت نہٕ أمِس وُنہِ، گوٚو نہٕ اتھ پٮ۪ٹھ رضامندی کینٛہہ۔ اَمہِ پتہٕ آو کرنہٕ کٲم، یہِ کُن یا B ین کُن، C ین کُن، D ین کُن، حالانکہ سُہ چھُ صدقے حظ، سُہ چھُ صدقہٕ۔ مگر ییٖتِس کالس نہٕ یہِ B رٹہِ پانس نِش، A ونہِ أمِس، یہِ چھُ چانہِ خٲطرٕ، یہِ کوٚرُے مےٚ ژےٚ چانہِ خٲطرٕ خاص، سُہ ہیٚکہِ پتہٕ کٕنِتھ۔ البتہ وُنہِ چھُ تٔمِس کرنَے یہِ حظ یہِ أمِس صدقہٕ، وُنہِ چھُ یِتھَے کٔنۍ تٔمِس۔ مےٚ چھُ اُمید تۄہہِ آسہِ گوٚمُت کلیئر اورٕ۔ مثال طور پر سمجھن موٗجوٗب، کٲنٛسہِ چھِ دانہِ بُہُر دِنۍ زکوٰۃ عُشرس منٛز صدقہٕ۔ دانہِ بُہُر چھِ یِتھَے کٔنۍ حظ، یہِ آیہِ نہٕ وُنہِ مُستحقس دِنہٕ کینٛہہ۔ اکھ تعبیٖر چھُ، یُس اَمیُک مُستحق اوس، تٔمۍ تُل پانہٕ تہِ نیوٗن کٕنُن، یہِ چھُ اکھ۔ بیٛاکھ چھُ، یہِ چھُ أمِس صدقہٕ خٲطرٕ تھوٚومُت حظ، یہِ چھُ صدقہٕ حظ۔ تۄہہِ چھا سمجھ یِوان؟ صدقہٕ چھُ یہِ، أمۍ کوٚڑ یہِ صدقُک حصہٕ، مگر أمۍ کُن پتہٕ یہِ۔ صدقے کُن أمۍ۔ اتھ تہِ چھُ منع حض۔ مےٚ چھُ اُمید تۄہہِ آسہِ گوٚمُت واضح۔ رواه ابن ماجہ والبزار والدارقطنی بإسناد ضعیف، مگر سند امِچ چھِ ضعیف، مگر معنی چھُ صحیح حض، یِمن چیٖزن چھُ منع۔ وعن ابی مسعود رضی اللہ تعالیٰ عنہ قال، امہِ پتہٕ، قال رسول اللہ صلی اللہ علیہ وسلم، اور ابو مسعود، یِم چھِنہٕ ابن مسعود کینٛہہ، یِم چھِ ابو مسعود۔ امہِ پتہٕ حدیث گوٚو انڈرلاین کٔرِو حض۔ ابو مسعود چھِ راوی، رسول اللہ صلی اللہ علیہ وسلمو فرمو، لا تشتروا السمک، گاڈٕ ٲسۍزیو نہٕ کٕنان، گاڈٕ ٲسۍزیو نہٕ کٕنان، خاص طور تھاوان یِمن فارم آسان گاڈٕکۍ، یِتھ کٔنۍ کۄکر ناگس منٛز چھُ فارم گاڈُک، یا خاک سایڈٕ چھُ یپٲرۍ، یا مُختٔلِف جایَن چھُ آسان حض۔ گاڈٕ کٕنزیو نہٕ فی الماء، آبس منٛز، مثلاً گاڈٕ ناگ چھُ کُنہِ جایہِ، گاڈٕ فارم چھُ کُنہِ جایہِ، گاڈُک مٲلِک چھُ وَنان خٔریٖدارَس، "گژھ سا مےٚ کٕنی ژےٚ یِم، یٔژ کوینٹل چھِ یِم۔" تۄہہِ چھا سمجھ یِوان گوٚبرا؟ خٔریٖدار چھُ وَنان، "اَہن حض، مےٚ ہیٚتۍ یِم مٔلۍ، 3 کوینٹل، 4 کوینٹل۔" حالانکہِ تِم چھِ آبَس منٛز، تِم ہٮ۪کَن کَم زیادٕ ٲسِتھ، یا تِمَن منٛز ہیٚکہِ کانٛہہ ٲبہٕ لد گاڈ تہِ ٲسِتھ۔ تَوَے چھُ ییٚلہِ گاڈ آسہِ دٔریاوسٕے منٛز وٕنہِ، آبسٕے منٛز، اَتھ چھُ منع حض۔ گاڈ یوٚتام نہٕ رَٹون، پنٛنِس قبضس منٛز یی، واضح یہِ کوٗتاہ چھُ، کۭتیاہ چھِ، اَتھ ما چھُ عٲب کانٛہہ؟ کانٛہہ چھُ وَنان، "نیر سا دٔریاوَس، مےٚ چھِ ییٖژاہ گاڈٕ دۄہَس رَٹنہِ، مےٚ کوٚرُے ژےٚ ایڈوانسَس منٛز گاڈَس 10 کِلوٗ۔" کَتھ آیا سَمٕجھ؟ رسول اللہ صلی اللہ علیہ وسلمو کوٚر منع اَتھ۔ منع کرنس تہِ فرموکھ علت أتی، فرموکھ فإنه، فا چھُ ییٚتٮ۪ن سبب، یہِ چھِ علت حض، فإنه غرر، یعنی فإنه غبن، یہِ چھُ دھوکہٕ، غرر، یہِ چھُ دھوکہٕ۔ نہ چھِ ہٮ۪نہٕ وٲلسٕے پتہ مےٚ کوٗتاہ ہیوٚت، کِتھ کٔنۍ ہیوٚت، نہ چھِ کٕنن وٲلسٕے پتہ۔ یِمن ہیٚکہِ پگاہ لڑٲے تہِ گٔژھِتھ حض۔ ہُہ دَپٮ۪س، مےٚ کٕنے ژےٚ 1 کِلوٗ، 1 کوینٹل گاڈٕ، ہُہ دَپٮ۪س، یِم درٛاے 20 کِلوٗ حض، گوٚو نا فتنہٕ۔ توے چھُ یہِ باضٲبطہٕ گژھِ موجوٗد آسُن، اکھ صحیح انداز گژھِ آسُن۔ اَمیُک معنی گوٚو نہٕ اندازس پٮ۪ٹھ ہٮ۪کو نہٕ کٕنِتھ، البتہ سُہ گژھِ جینوَن انداز آسُن۔ مثلاً کانٛہہ گاڈ چھِ، یہِ چھِ ٹپس منٛز مثال طور پر، گاڈٕ وول چھُ یَتھ کٕنان حض، یہِ دَپہِ أمِس، مےٚ حض کٕنٕے 2 کِلوَن پٮ۪ٹھ، ہُہ چھُ وَنان، اَدٕ حض مےٚ حض ہیوٚتُے ژےٚ 2 کِلوَن پٮ۪ٹھ۔ یہِ گوٚو اکھ طریٖقہٕ۔ بیٛاکھ چھِ یہِ آبسٕے منٛز وۄنۍ روا دوا اورٕ یورٕ کران، یہِ چھَنہٕ رٔٹمٕژ تہِ کِہیٖنۍ حض، اَتھ چھُ منع۔ مسلہٕ آوا سمجھ؟ تُہۍ لیکھِو میسیج مےٚ گوٚبرا۔ رواه احمد واشار الى ان الصواب وقفه، اور امام احمد چھُ اشارٕ کران امہِ کِس موقوف آسنس کُن۔ بہرحال اگرچہ یہِ موقوف چھُ، مگر معنی چھُ صحیح اور حکم چھُ امیُک مرفوع، تِکیازِ صحابی ونہِ نہٕ یِژھ کتھ پانے۔ وعن ابن عباس رضی اللہ تعالی عنہما قال، نهى رسول الله صلی اللہ علیہ وسلم، اور ابن عباس رضی اللہ تعالی عنہما تِمو کوٚر بیان، رسول اللہ صلی اللہ علیہ وسلمو کوٚر منع، نهى رسول الله صلی اللہ علیہ وسلم ان تباع ثمرة، پھل کٕننہٕ، ثمرہ، یاد رکھے بیٹے، ثمرہ چھُ مطلق حض، بیٚیہِ چھُ نکرہ آمُت، یعنی کوئی بھی ثمر، ثمرة جمع ثمرات۔ سُہ ژوٗنٛٹھ ٲسۍتن، تِم یہِ حض ٹنٛگ ٲسۍتن، دٲن ٲسۍتن، گِلاس ٲسۍتن، أسۍ کرو زیادٕ کٔشیٖرِ ہٕنٛز کتھ۔ اتھ کوٚر منع نبی صلی اللہ علیہ وسلم، اتھ کٕننس۔ ان تباع ثمرة حتى تطعمه، ییٖتِس کالس نہٕ ژٕ یہِ کھٮ۪کھ، یعنی ییٖتِس کالس نہٕ یہِ کھٮ۪نس لایق گژھِ۔ وُنہِ چھُ ژوٗنٛٹھ، یہِ چھُ خامٕے وُنہِ۔ وُنہِ چھُ ڈوٗن، یہِ چھُ خامٕے وُنہِ۔ وُنہِ چھِ بادام، یِم چھِ خامٕے وُنہِ۔ باپٲرۍ چھُ اتھ کٕنان حض، مٲلِک چھُ اتھ کٕنان، اتھ کوٚرُکھ منع۔ خٔریٖدارس تہِ کوٚرُکھ منع، باپٲرِس تہِ کوٚرُکھ منع۔ اتھ ہیٚکہِ نا پگاہ فساد گٔژھِتھ؟ پگاہ زن درٛاوٕے نہٕ ٹھیٖک، یا پگاہ زن گوٚو نۄقصان حض، اللہ تعالیٰ بچٲیِن۔ باپٲرۍ دَپٮ۪س، مےٚ چھُ کُنمُت، خٔریٖدار دَپٮ۪س، مےٚ کَتہِ چھُ ہیوٚتمُت یہِ؟ یِتھ کٔنۍ گوٚو، یہِ چھُ فسادُک سبب حض۔ ولا يباع صوف على زهر، اور تِمو کوٚر منع صلی اللہ علیہ وسلم کہِ ییر ہٮ۪نَس کوٚرُکھ منع، کاٹن ہٮ۪نَس کوٚرُکھ منع، اوٗن یَتھ وَنان چھِ۔ اگر یہِ آسہِ وۄنۍ کٹس پُشتسٕے پٮ۪ٹھ، کمرسٕے پٮ۪ٹھ۔ اکھ گوٚو گوٚبرا، أمِس تُل اَسہِ یہِ حض یہِ اَتھ جتھ تُج أمِس اَسہِ، ویر تُل أمِس، اوٗن تُل أمِس، یہِ پتہٕ آو سُہ کٕننہٕ، یہِ گٔے اکھ کتھ۔ سُہ تتھ یی پتہٕ مُختٔلِف چیٖز بناونہٕ، مثلاً تتھ یی پتہٕ موزٕ بناونہٕ، تتھ یی بوٗٹھ بناونہٕ، تتھ یی جاکٮ۪ٹ بناونہٕ، یہِ گوٚو اکھ کتھ۔ یہِ چھِ نعمت حض۔ سورہ نحلس منٛز گٔنٛزرٲو اللہ تعالیٰ ہن یہِ نعمت۔ بلکہِ أڑِس مُسلس چھُ یِوان ٹٮ۪نٛٹ بناونہٕ۔ بیٛاکھ گوٚو، یہِ چھُ وُنہِ أمِس پُشتَسٕے پٮ۪ٹھ، کمرَسٕے پٮ۪ٹھ، اَتھ آو سودا کرنہٕ۔ گژھ سا ییٖتِس کُنُے مےٚ ژےٚ۔ اَتھ کوٚر منع نبی صلی اللہ علیہ وسلم۔ ولا لبن فی ضرع۔ اور تِمو کوٚر منع علیہ الصلوۃ والسلام دۄدَس کٕننَس فی ضرع، یُس وُنہِ تھنسٕے منٛز چھُ۔ کوٚتام چھُ یہِ منع؟ شاباش۔ اگر دۄد آسہِ تھنَس منٛز، اَتھ کوٚرُکھ منع کۭتِس کالَس؟ شاباش۔ ییٖتِس کالس نہٕ یہِ دۄد أمِس وٕچھو، ییٖتِس کالس نہٕ یہِ دۄد ترِ سمجھ، یہِ کوٗتاہ چھُ۔ ولا لبن فی ضرع۔ تُہۍ وٕچھِو، یِمن ترٛٮ۪نؤنی چیٖزن منٛز چھُ ابہام، نۄقصان، غرر۔ نبی صلی اللہ علیہ وسلم کوٚر منع توے خام سودا کٕننس۔ اور وُنہِ چھُ ییر چھُ کٹس وُنہِ پُشتسٕے پٮ۪ٹھ، یِتھے کٔنۍ آو کٕننہٕ۔ بیٚیہِ چھُ دۄد وُنہِ تھنسٕے منٛز، اتھ تہِ کوٚرُکھ منع، ییٖتِس کالس نہٕ گۄڈٕ یہِ دۄد یہِ حظ یہِ أمِس یی ہٮ۪نہٕ۔ رواه الطبراني في الأوسط والدارقطني وأخرجه أبو داود في المراسيل لعكرمة وهو راجح۔ اور امام ابو داؤد چھِ پننہِ کتاب، مشہوٗر کتاب تِہنٛز مراسیل ابی داؤد، یہِ چھُ عکرمہ چھُ اتھ راوی، عکرمہ چھُ نبی صلی اللہ علیہ وسلم سۭتۍ بیان کران، وهو راجح، اور یِہوے چھُ راجح۔ وأخرجه أيضا موقوفا على ابن عباس، اور امام ابو داؤد چھِ اتھ موقوفاً تہِ ابن عباس سٕنٛز روایت کران، بإسناد قوي، الحمدللہ۔ گوٚو موقوف تہِ چھُ یہِ سنداً قوی۔ ورجحه البيهقي، اور امام بیہقی چھُ اتھ راجح دِوان، یہِ ہسا چھُ موقوفاً۔ بہرحال، یہِ چھُ حجت حظ، یہِ چھُ قابل عمل، قابل اتباع۔ اگر یُس فرمان آسہِ صحابی سُنٛدُے، یعنی مرفوع آسہِ نہٕ کینٛہہ، مگر یہِ چھُ حجت حظ۔ کیٛازِ صحابی ییٚلہِ کُنہِ چیٖزس منع کرِ، یہِ حظ یہِ، یا ثواب ونہِ کُنہِ چیٖزس متعلق، گۄناہ ونہِ کُنہِ چیٖزس متعلق حظ، سُہ چھُنہٕ ہوٚٹمُٹے آسان کینٛہہ۔ حدیث نمبر 691۔ وعن أبي هريرة رضي الله تعالى عنه أن النبي صلى الله عليه وسلم نهى عن بيع المضامين والملاقيح۔ یاد حظ تھٲیزِ گوٚبرا۔ ابو ہریرہ چھِ راوی رضی اللہ تعالیٰ عنہ۔ کہ بے شک نبی صلی اللہ علیہ وسلم کوٚر منع عن بيع المضامين۔ یہِ چھُنہٕ ہُہ مضامین کینٛہہ اردو پٲٹھۍ، مضموٗن مضامین، یہِ چھُ مضموٗنتُن اَمیُک مضامین۔ والملاقح۔ مضامین تہٕ ملاقح چھِ لیکھان علماء شارحین کہِ یُس جانور یی جُفتی خٲطرٕ تھاونہٕ، یہِ پوٚر اَسہِ پتھ کُن تہِ۔ بیٚیہِ دِمہٕ بہٕ اِشارٕ، اگر نر جانور آسہِ اور یورٕ چھُ مادہ جانور، یہِ چھُ أمِس نِش یِوان اَننہٕ تاکہِ یہِ گژھِ، یہِ حظ یہِ، یہِ بَنہِ حاملہ، یہِ روزِ بیٚیہِ کِس حِسابَس منٛز۔ اَتھ پونٛسَس تہِ کوٚر منع نبی صلی اللہ علیہ وسلم، یہِ پوٚر اَسہِ اَمہِ برونٛہہ تہِ حظ۔ اور یُس جانور یُس اَمے خٲطرٕ یی تھاونہٕ، اَتھ تہِ چھُ منع، اَتھ معاوضَس چھُ منع حظ۔ رواه البزار وفي إسناده ضعف، اَمہِ کِس سندس منٛز چھُ ضعف، مگر یُتھ کمٲے، یُتھ معاوضہٕ چھُ منع حظ۔ یہِ چھُ باقین حدیثن منٛز تہِ، صحیح حدیثن منٛز تہِ۔ حدیث نمبر 690۔ وعن أبي هريرة رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: من أقال مسلما، غور حظ کٔرۍزِ گوٚبرا، یہِ نہٕ حظ کانٛہہ حرف گژھِ مِس۔ یہِ چھُنہٕ بار بار کینٛہہ۔ اور ابو ہریرہ رضی اللہ تعالیٰ عنہ کوٚر بیان، رسول اللہ صلی اللہ علیہ وسلم فرمو، من أقال مسلما، یہِ مسلہٕ چھُ از بار بار گژھان پٲدٕ۔ من أقال، اکھ گوٚو من قال، یہِ چھُ أقال، أقال يقيل إقالة مسلما۔ فرموکھ، ییٚمۍ تہِ کٲنٛسہِ مُسلمانس، ییٚمۍ تہِ کٲنٛسہِ مُسلمانس فروخت شُدہ مال واپس دیُت، تٔمۍ روٚٹ تٔمِس بيعته، تُہۍ کٔرۍزیو اکھ سیکنڈ برداشت، من أقال مسلما بيعته أقال الله عثرته، اللہ تعالیٰ کرِ تٔمۍ سٕنٛز گۄناہ تہِ لغزش معاف۔ یاد حظ تھٲیزِ گوٚبرا۔ مثال کے طور پر، مثال کے طور پر حظ، اگر نفرن کُن کٲنٛسہِ نفرس کانٛہہ چیٖز، نفرن کُن کٲنٛسہِ نفرس چیٖز، مثال طور پر أمۍ کُن أمِس یہِ حظ یہِ موبایل حظ، أمۍ کُن موبایل بیٚیِس، بیٚیَن دیُت أمِس یہِ واپس چیٖز حظ۔ بیٚیَن دیُت أمِس واپس چیٖز، دوٚپنَس، "یہِ چیٖز رَٹ تہٕ ژٕ واپس، مےٚ چھِ ضروٗرت حظ، یا مےٚ لَگہِ نہٕ یہِ چیٖز واپس۔" حالانکہِ تٔمِس پَزِ ہا نہٕ لفظ پھٕٹراوُن کینٛہہ۔ اگر کٕنَن وٲلۍ روٚٹ یہِ چیٖز واپس، ہٮ۪نہٕ وٲلِس، خریٖدارَس، تۄہہِ چھا سمجھ یِوان گولا؟ تٔتھۍ مُتعلق چھُ یہِ۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو، "من اقال مسلما بیعته"، ییٚمہِ کٲنٛسہِ ہُنٛد چیٖز روٚٹ واپس، یعنی باپٲرۍ روٚٹ چیٖز واپس خریٖدارس، مثلاً دوٚپنس، "کانٛہہ پرواے چھُنہٕ، کٕہٕنۍ پرواے چھُ"، حالانکہِ تٔمِس اوس اختیار، سُہ ہیٚکہِ ہا نہٕ أمِس رٔٹِتھ کینٛہہ، مگر بطور انسٲنیت، خصوٗصاً اگر أمِس باسہِ خریٖدارس سۭتۍ گوٚو یہِ حظ، یہِ خریٖدارس چھُ فٲیدٕ اتھ منٛز، اگر بہٕ یہِ چیٖز رَٹہٕ واپس، اللہ تعالیٰ کرِ تٔمۍ سٕنٛدۍ خطا تہِ معاف، لغزش تہِ معاف امہِ عملہِ سۭتۍ۔ گوٚوا کلیئر؟ یہِ عملہِ چھِ ونان اقالہ۔ بیٛاکھ گوٚو مۄہلت دِنۍ قرض، سُہ برو برونٛہہ کُن انشاءاللہ وضاحتن۔ تتھ عملہِ چھِ ونان ایثار، یا تتھ عملہِ چھِ ونان انذار، زۄیہِ سۭتۍ یُس کٲنٛسہِ مۄہلت دی، یا قرض کرٮ۪س معاف، یا نٮ۪صٕف کرٮ۪س معاف، تتھ چھِ الگ فضیلت حظ۔ مثال طور پر کانٛہہ کوٗر چھِ کٕنان کورِ ہٕنٛدۍ پلو، مثال، أمۍ کُن أمِس فراک شلوار حظ، یا ڈریس کُننس، سوٗٹ کُننس۔ خریٖدار کورِ ووٚن أمِس واپس، بہٕ چھُس کورِ مثال دِوان سمجھن، أمۍ دیُت أمِس واپس، دوٚپنس، "یہِ نہ حظ، اگر ژٕ مےٚ واپس رٹکھ یہِ، مےٚ اوس پانس فٲیدٕ امہِ سۭتۍ۔" یہِ کٕنن واجنہِ کورِ ووٚن أمِس، "کینٛہہ پرواے چھُنہٕ۔" حالانکہِ تٔمِس چھُ اختیار تہِ، سُہ وَنہِ أمِس، "مےٚ کُنُے ژےٚ، ژٕ درٛایکھ ییٚمہِ میانہِ دُکانہٕ منٛز، میانہِ ییٚمہِ مجلِس منٛز۔" بیٚیہِ گوٚو ٹایم تہِ اَتھ واریاہ، سُہ ہیٚکہِ أمِس رد تہِ کٔرِتھ۔ ہاں، یہِ حظ یہِ، اَتھ مجلِس منٛز ہیٚکہِ سُہ واپس کٔرِتھ حظ۔ سُہ پَرو برونٛہہ کُن اِنشاءاللہ أسۍ، ییٚلہِ أسۍ خیارُک یہِ حظ یہِ بحث پَرو، خیار کوٗتاہ اِمپاٹنٹ چھُ۔ بیٚیہِ بوٗزِو حظ گوٚبرا، مگر أمۍ ووٚن أمِس کینٛہہ دۄہ گٔژھِتھ، "ژٕ رَٹہٕ تہٕ مےٚ واپس، اَتھ چھُنہٕ کٕہٕنۍ چیٖز گوٚمُت حظ، یہِ چھُ تِتھَے کٔنۍ پیکَس منٛز یا یِتھَے کٔنۍ۔" أمۍ ووٚن أمِس، دوٚپنَس، "بہٕ ہسا رَٹَے ژےٚ واپس۔" سمجھ آوا سارنٕے؟ چھا کانٛہہ لیکھن وول؟ رواہ ابو داؤد و ابن ماجہ و صححہ ابن حبان والحاکم۔ مختصر چھُ یہِ، اگر باپٲرۍ رَٹہِ پنُن چیٖز واپس، کٕنِتھ روٚٹ أمۍ واپس خریٖدارس، اگر خریٖدارن ووٚن أمِس، اتھ چھُ اجرِ عظیٖم حظ، اتھ چھُ اجرِ عظیٖم۔ امہِ پتہٕ چھُ أتھۍ سۭتی الحمدللہ، صححہ ابن حبان والحاکم، امام ابن حبان اور امام حاکم ونان صحیح۔ امہِ پتہٕ چھُس بیٛاکھ عظیٖم باب، کتاب البیوعس منٛز پوٚر اَسہِ اکھ مکمل باب، مکمل اکھ باب پوٚر اَسہِ پتھ کُن، بے شمار مسائل، عظیٖم مسائل، الحمدللہ، یتھ منٛز أکِس بابس منٛز أسۍ تقریباً، یوٗتاہ چھُ اِمپاٹنٹ گوٚبرا یہِ، یتھ منٛز پٔرۍ أسۍ تقریباً یہِ حظ یہِ 40 حدیث مبارک أکِس بابس منٛز، اَکُے باب پوٚر اَسہِ وۄنۍ۔ اَمہِ پتہٕ چھُ کتاب البیوعس منٛز دوٚیِم بوٚڑ باب، باب الخیار۔ سٲری روزن حساس۔ اور یہِ لفظ لیکھن تہِ سٲری، الخیار، یہِ چھُ اِمپاٹنٹ بیٛاکھ چیٖز۔ خیار معنی گوٚو، اے چھُ کٕنن وول عبدالرحمان، بی چھُ بشیٖر، مثلاً خریٖدار۔ اے یَس چھُ مال، بی یَس چھُ ہیوٚن حظ۔ یِم ہٮ۪کن پانہٕ ؤنۍ بحث کٔرِتھ۔ اے وَنہِ أمِس، بی وَنہِ أمِس، یہِ کۭتِس؟ ہُہ دَپٮ۪س 100 رۄپیہِ، یہِ دَپٮ۪س بہٕ دِمے 90، ہُہ دَپٮ۪س نہ 95۔ یِم ہٮ۪کن پانہٕ ؤنۍ ڈِسکس کٔرِتھ حظ۔ یِم ہٮ۪کن واپس، خریٖدار ہیٚکہِ أمِس واپس تہِ دِتھ حظ۔ ییٖتِس کالس یہِ کلام مۄکلہِ یا ییٖتِس کالس یِم اتھ مجلس منٛز چھِ۔ یہِ پرو ڈِٹیل سان برونٛہہ کُن انشاءاللہ۔ اتھ چھِ ونان خیار، اختیار، یاد رکھنا بیٹا۔ اتھ چھِ ونان خیار تہِ، اختیار تہِ۔ تۄہہِ چھا وٕچھُن، کوسچن پیپرن منٛز چھُ یِوان سوال کُنہِ ساتہٕ، خیر، choose from the following sentences, choose a particular word، چھُنا آسان؟ ژٕ کر سا چوٗز کانٛہہ لفظ۔ اتھ چھِ ونان خیار۔ اتھ چھِ ونان خیار۔ شاید چھُ یہِ، بِلکُل بارگینِنگ، آ، بِلکُل۔ بیٚیہِ تہِ ما آسہِ کانٛہہ لفظ یُتھ اِنگلِش پٲٹھۍ، سُہ ہیٚکِو تُہۍ ؤنِتھ اِنشاءاللہ۔ یِم ہٮ۪کن پانہٕ ؤنۍ سودا کٔرِتھ، طے کٔرِتھ، ڈِسکس کٔرِتھ۔ یہِ حظ اَصٕل پٲٹھۍ ہٮ۪کن یِم پانہٕ ؤنۍ۔ یِتھَے کٔنۍ ہیٚکہِ خریٖدار واپس تہِ دِتھ، باپٲرۍ ہیٚکہِ واپس تہِ رٔٹِتھ، اگر ییٖتِس کالس یہِ مجلِس منٛز چھِ۔ اگر اَتھ گٲنٛٹہٕ تہِ گوٚو، یاد رکھے گی، یِتھ کٔنۍ نِکاحس منٛز تہِ چھُ برابر۔ عن ابن عمر رضی اللہ تعالی عنہما عن رسول اللہ صلی اللہ علیہ وسلم قال، ابن عمر رضی اللہ تعالی عنہما فرمان، رسول اللہ صلی اللہ علیہ وسلم فرمو، إذا ابتاعا رجلان فكل واحد منهما بالخيار ما لم يتفرقا وكانا جميعا أو يخير أحدهم الآخر۔ فرمووُکھ، ییٚلہِ زٕ نفر آسن ہٮ۪وان تہٕ کٕنان، تِمن دۄنوٕنی چھُ پانہٕ ؤنۍ اختیار، ییٖتِس کالس تِم جُدا گژھن۔ یتھ جُدا گژھنس پٮ۪ٹھ چھُ ڈِسکس، بحث، شرح، ایکسپلین اہلِ علم کران بیان۔ کینٛہہ چھِ ونان، ییٖتِس کالس تِم سودا مۄکلاوان، کتھ مۄکلاوان۔ مگر زیادٕ پہم چھُ گوٚبرا قریب صحیح، ییٖتِس کالس تِم امہِ مجلس منٛز، دُکانہٕ منٛز درٛاو یہِ مثلاً، امہِ جایہِ منٛز درٛاو یہِ، تیٖتِس کالس چھُ یِمن اختیار۔ کتھ آیا سمجھ؟ فَإِنْ خَيَّرَ أَحَدُهُمَا الْآخَرَ فَتَبَايَعَا عَلَى ذَلِكَ فَقَدْ وَجَبَ الْبَيْعُ۔ فرمووُکھ، ییٚلہِ یِمو دۄیو منٛز اختیار کوٚر، مثلاً کٕنن وٲلۍ دوٚپ، مےٚ حظ ہیوٚت، اور باپٲرۍ دوٚپ، مےٚ کُن، بس، یہِ تجارت گوٚو وٲجِب۔ یعنی یہِ چیٖز بنہِ وۄنۍ خریٖدار سُنٛد، اور معاوضہٕ بنہِ، یہِ پونٛسہٕ بنہِ، یہِ آیٹم، یہِ مال بنہِ وۄنۍ باپٲرۍ سُنٛد۔ یِہوٚے چھُنہ بِزنِسَس معنی تہِ یِہوٚے۔ یعنی زٕ چیٖز، اَمیُک ادلہٕ بدلہٕ کرُن۔ مثال کے طور پر، بہٕ چھُس قلم کٕنان حظ، مثال طور پر، یا کِتاب کٕنان۔ تُہۍ چھِو مےٚ اورٕ 100 رۄپیہِ دِوان حظ۔ یُس تُہۍ 100 رۄپیہِ یورٕ دیُت، یورٕ دیُت مےٚ قلم۔ یہِ حظ یہِ، اَتھ چھِ وَنان بِزنِس۔ اور منٛزباگ چھِ میٛٲنۍ تہِ رضامندی، یعنی کٕنن وٲلۍ سٕنٛز۔ بہٕ چھُس بائع، تۄہہِ چھا سمجھ یِوان گوٚبرا؟ مےٚ کوٚر قبوٗل حظ، تۄہہِ کوٚروٕ ایجاب، تۄہہِ ووٚنوٕ مےٚ حظ ہیوٚت مٔلۍ، یِہوٚے چھُ خانٛدرَس منٛز تہِ برابر۔ لڑکہٕ چھُ، مہراز چھُ، یا مہراز سُنٛد طرفہٕ چھُ وکیٖل وَنان، مےٚ کوٚر قبوٗل، لڑکہٕ سٕنٛدِ طرفہٕ، یا مہراز وَنہِ ڈایریکٹ، مےٚ حظ کوٚر قبوٗل یہِ رِشتہٕ۔ اور کوٗر چھِ وَنان، کورِ مول چھُ وَنان، مےٚ دیُتُے ژےٚ یہِ کوٗر، یا مےٚ دیُتُے ژےٚ پَنُن نفس، اَتھ چھِ وَنان ایجاب۔ سٲری لیکھن یہِ حظ یہِ، یِم چھِ عظیٖم اصطلاح، ایجاب قبوٗل چھِ أتھۍ وَنان، یِہوٚے چھُ نکاح۔ یِہوٚے چھُ نکاح سورُے حظ اِمپاٹنٹ۔ اگر نہٕ یِم زٕ لفظ آسن، اگر یہ دو الفاظ نہیں ہوگے، مفقود ہوگے، پتہٕ یی نکاحس منٛز 1 ارب رۄپیہِ خرٕچ کرنہٕ۔ یہِ چھُنہٕ نکاح کینٛہہ گوٚبرا، یِم چھِ وۄپر حظ، 1 ارب خرٕچ کٔرِتھ تہِ۔ ایجاب قبوٗل، these are the conditions، یِم چھِ شروٗط حظ۔ اذا فات الشرط فات المشروط۔ اگر نہٕ نکاحس منٛز یہِ حظ یہِ کوٗر آسہِ رٲضۍ، لڑکہٕ آسہِ رٲضۍ، یا لڑکہٕ وَنہِ نہٕ مےٚ کوٚر قبوٗل، یا کوٗر ژھۄپہٕ کرِ یا انکار کرِ، توٚتام گژھِ نہٕ رِشتہٕ کینٛہہ حظ۔ یہِ چھُ کمپلسری۔ نکاح خطبہٕ دیُن، مولوی صٲب چھُ نکاح خطبہٕ دِوان، یہِ چھُ گوٚبرا، یہِ چھُ مستحب، یہِ چھُ افضل، بہتر، ثواب، مگر یہِ چھُنہٕ کمپلسری، چھُ ایجاب قبوٗل۔ یاد رکھنا، نکاحس منٛز چھُ یہِ کمپلسری حظ۔ بیٚیہِ چھُس وَنان بہٕ، دۄنوٕنی طرفن گژھن آسٕنۍ رٲضۍ، یَتھ أسۍ وَنان چھِ رضا بین الجانبین، رضا بین الفریقین۔ یہِ پَزِ عام کَرُن حظ۔ اَتھ نۄقطس چھِ وَنان خیار۔ باپٲرۍ دَپہِ مےٚ کُن، انا بعت، اور خریٖدار دَپہِ مےٚ ہیوٚت۔ گوٚو نا رضامند؟ یا یُتھ لفظ وَنان کانٛہہ۔ باپٲرۍ دَپہِ، یہِ حظ گوٚو چونُے، مثلاً۔ کانٛہہ تہِ لفظ ہٮ۪کن ؤنِتھ، صحیح لفظ، یُس اَتھ پٮ۪ٹھ دٔلیٖل آسہِ۔ خریٖدار دَپہِ، مےٚ حظ ووت۔ اَتھ چھِ وَنان ایجاب تہِ قبوٗل۔ وَإِن تَفَرَّقَا بَعْدَ أَن تَبَايَعَا تَبَايَعَا وَلَمْ يَتْرُكْ وَاحِدٌ مِّنْهُمَا الْبَيْعَ فَقَدْ وَجَبَ الْبَيْعُ۔ یاد تھٲیزِ گوٚبرا، اگر سودا طے گژھنہٕ پتہٕ، یِم گٔے الگ الگ حظ، یِم گٔے الگ الگ، مطلب مجلس منٛز درٛاے یِم، دُکانہٕ منٛز درٛاو یہِ مثلاً، اور دۄیو منٛز کوٚر نہٕ کٲنٛسہِ بیعس فسخ، یہِ بیع گوٚو، یہِ تجارت گوٚو، یہِ چیٖز گوٚو، یہِ چھُ وٲجِب حظ۔ بیٚیہِ بوٗزِو اَکہِ لَٹہِ، عبدالرحمان چھُ باپٲرۍ، بشیٖر چھُ خریٖدار، یِم چھِ أکِس مجلس منٛز کران سودا، یِم چھِ ڈِسکشن کران حظ، چیٖزس وٕچھان، چیٖز ہاوان، ریٹ وٕچھان، باقٕے سورُے، اَتھ منٛز یہِ سورُے حظ۔ اَمہِ پتہٕ ہیوٚت کٕن تہِ یِمو، مگر یِم چھِ أکسٕے مجلس منٛز وۄنۍ۔ اگر اَتھ مجلس منٛز، اَتھ چیٖزس منٛز کانٛہہ نُقُص درٛاو، عٲب درٛاو، یہِ ہیٚکہِ أمِس واپس تہِ کٔرِتھ۔ اور باپٲرِس چھُ لٲزِم سُہ رَٹہِ واپس۔ یِتھَے کٔنۍ اگر باپٲرِس کانٛہہ چیٖز باسہِ خریٖدار سٕنٛدِس یہِ حظ یہِ معاوضس منٛز، دِنس منٛز، تجارتس منٛز، سُہ ہیٚکہِ فسخ کٔرِتھ حظ۔ ہاں، ییٚلہِ یہِ مجلس مۄکلے، یہِ حظ یہِ، اَمہِ پتہٕ چھُ یہِ حظ یہِ خریٖدار سُنٛد یہِ مال بنان، الا اگر چیٖزس منٛز عٲب نیرِ، سُہ پوٚر تۄہہِ راتھ حظ۔ یِتھ کٔنۍ راتھ پوٚر تۄہہِ، اگر اَمہِ منٛز عٲب درٛاو واضح، یہِ حظ یہِ، تیٚلہِ ہیٚکہِ یہِ واپس کٔرِتھ۔ مثلاً أمِس جانورس منٛز درٛاو عٲب، راتھ پوٚر نا اَسہِ، تیٚلہِ دِیہِ 1 صاع أمِس، یہِ کَرِ، رَٹہِ أمِس واپس۔ مےٚ چھُ اُمید تۄہہِ آسہِ گوٚمُت یہِ سورُے کلیئر، الحمدللہ۔ متفق علیہ واللفظ لمسلم۔ أسۍ گوٚو برونٛٹھ پہم۔ وعن عمرو بن شعيب عن أبيه عن جده أن النبي صلى الله عليه وسلم قال۔ عمر بن شعیب چھُ پننِس والد صٲبس نِش، تِم چھِ پننِس بٕڈببس نِش، یُس مشہوٗر سند چھُ۔ شعیب چھُ راوی، أن النبي صلى الله عليه وسلم قال، بے شک نبی صلی اللہ علیہ وسلم فرمو، البائع والمبتاع، ہٮ۪نہٕ وول، کٕنن وول۔ البائع گوٚو کٕنن وول، المبتاع گوٚو ہٮ۪نہٕ وول۔ اتھ چھِ ونان گوٚبرا ارکان البیع، یِتھ کٔنۍ نمازِ منٛز چھِ ارکان آسان، پلرز آسان، تِتھے کٔنۍ چھِ تجارتس منٛز ہٮ۪نہٕ وول اکھ رُکُن، کٕنن وول زٕ رُکُن، بیٚیہِ گژھِ آسُن چیٖز، اتھ چھِ ونان مبیع۔ چھا کانٛہہ لیکھن وول؟ بائع لیکھِو تُہۍ۔ بائع۔ بائع، سمجھ چھا گوٚبرا یِوان؟ بائے چھُنہٕ کینٛہہ بوے، یہِ چھُ بائع ہمزٕ سۭتۍ حظ۔ یاد حظ تھٲیِو گوٚبرا۔ یَتھ کیٛاہ گوٚو یہِ؟ میٛٲنۍ آواز چھا یِوان ٹھیٖک پٲٹھۍ؟ کٕنن وول چھُ نہ، بائع چھُ، اَمہِ پتہٕ روٗد یہِ عین۔ کٔمۍ تام لیوٚکھ باؤن حظ۔ اَتھ بدلہِ معنی گوٚبرا۔ باؤن چھُنہٕ۔ سُہ چھُ من استطاع منکم الباءة، سُہ چھُ بدل معنی۔ یہِ چھُ بائع، آ۔ بیٛاکھ چھُ مبتاع، بریکٹس منٛز لیکھِو مشتری، یعنی کسٹمر۔ اکھ گوٚو بائع، سیلر، ٹریڈر، بزنس مین۔ بیٛاکھ گوٚو مشتری، مشتری معنی گوٚو یہِ حظ یہِ خریدار۔ تۄہہِ چھا سمجھ یِوان گوٚبرا؟ بیٛاکھ گوٚو مبیع، عینہِ سۭتۍ۔ مبیع، مفعیل کِس وزنس پٮ۪ٹھ۔ یعنی کٕننُک چیٖز، آیٹم۔ اَہَن، کٕنن کیٛاہ؟ یہِ گوٚژھ نا ضروٗری آسُن۔ اچھا، بیٛاکھ ٹٔرم چھِ بیعُن۔ یہِ چھُ پانہٕ ؤنۍ چھَنا رضامندی، سودا گژھان۔ بہٕ دِمے 100، بہٕ دِمے 90، بہٕ دِمے یِتھ کٔنۍ، چیٖز کیُتھ چھُ، سُہ کیٛاہ؟ اَتھ سٲرسٕے چھِ وَنان، اَتھ سٲرسٕے اصطلاحس بیعُن۔ اَمیُک معنی گوٚو، بٔڑۍ ژور لفظ پٔرِو تُہۍ۔ نبی صلی اللہ علیہ وسلم فرماوان، البائع والمبتاع بالخیار حتی یتفرقا۔ بیٚیہِ چھُ یِہوٚے یہِ حدیث حظ، البتہ لفظ چھِ مختلف پہم۔ ہٮ۪نہٕ وول تہٕ کٕنن وول، یِمن چھُ اختیار، ییٖتِس کالس یِم جُدا گژھن۔ یِم ہٮ۪کن رد تہِ کٔرِتھ، واپس تہِ أنِتھ حظ، اور یِم ہٮ۪کن ہٮ۪تھ تہِ۔ الا ان تکون صفقة خیار، الا ان تکون صفقة خیار، یاد حظ تھٲیزیو گوٚبرا، ییٖتِس کالس نہٕ یِم جُدا گژھن۔ ہا، ولا یحل له ان یفارقه خشیة ان یستقیلہ۔ اور حلال چھُنہٕ أمِس خٲطرٕ، یِم گژھن اَمہِ موٗجوٗب، یہِ حظ یہِ، یِم کرن سودا، یِم گژھن جُدا، اَمے موٗجوٗب کرن یِم جلدی جلدی۔ یعنی جلدی چھُنہٕ کرُن حظ۔ ولا یحل له ان یفارقه، أمِس خٲطرٕ چھُنہٕ حلال یہِ کیٛاہ گژھِ أمِس جُدا۔ مثال طور پر کٕنن وٲلِس، أمِس خٲطرٕ چھُنہٕ حلال یہِ کیٛاہ کرِ أمِس جُدا۔ یہِ مطلب، مثال طور پر یہِ دَپہِ أمِس جلدی جلدی نیر حظ ییٚتٮ۪ن، رَٹ حظ جلدی، نیر حظ ییٚتٮ۪ن، مثال۔ خشیة ان یستقیلہ، اَمہِ غرضہٕ خٲطرٕ کہِ أمِس آسہِ اندیش یہِ گژھِ جلدی اور سودا گژھِ جلدی۔ غلط گٔژھ نہٕ نیت آسٕنۍ کینٛہہ۔ اَمہِ موٗجوٗب وَنہِ أمِس یہِ نیر وۄنۍ، رَٹ حظ جلدی، تاکہِ یہِ گژھِ أمِس، یہِ بیع گژھِ أمِس، بالخصوٗص أمِس اَتھ سوداہَس منٛز، اَتھ چیٖزَس منٛز آسہِ عٲب۔ رواه الخمسة إلا ابن ماجه، ورواه الدارقطني وابن خزيمة وابن الجارود، وفي رواية حتى يتفرقا من مقامهما۔ الحمدللہ۔ اور أکِس لفظس منٛز چھُ آمُت، ییٖتِس کالس نہٕ یِم جُدا گژھن پننہِ جایہِ۔ جاے چھُ لفظ۔ توے ووٚن نا مےٚ، قریب چھُ یِہوٚے، ییٖتِس کالس نہٕ یِم الگ الگ گژھن۔ اتھ چھِ ونان مجلسِ خیار۔ خیارس چھِ واریاہ قٕسم گوٚبرا۔ سُہ ما یی بُتھِ تہِ کینٛہہ حظ۔ البتہ ییٚتٮ۪ن ووٚن اَسہِ بوٚڑ قٕسم، سُہ ووٚن اَسہِ مجلسِ خیار۔ خیارس چھِ نتہٕ واریاہ قٕسم حظ۔ واریاہ قٕسم چھِ خیارس۔ خیارِ لفظ، خیارِ تعیین، خیارِ مجلس وغیرہ وغیرہ۔ تُہۍ تھٲیِو اکھ بوٚڑ لفظ یاد، خیارِ مجلس۔ ییٖتِس کالس نہٕ یِم جُدا گژھن اَمہِ مجلس منٛز۔ وعن ابن عمر رضي الله تعالى عنهما قال: ذكر رجل لرسول الله صلى الله عليه وسلم أنه يخدع في البيوع۔ غور سے دیکھو بیٹے، اور ابن عمر رضی اللہ تعالیٰ عنہما، أکۍ شخصن کوٚر نبی صلی اللہ علیہ وسلمس یہِ بیان، یہِ عرض، تٔمِس حظ چھُ دھوکہٕ لگان تجارتس منٛز۔ تۄہہِ چھا سمجھ یِوان گورا؟ أکِس نفرس اوس یِوان دھوکہٕ دِنہٕ۔ اہلِ علم چھِ بیان کران، دپان، یہِ اوس کم پہم بوزان، أمِس اوس گوٚمُت ایکسیڈنٹ۔ اڑٮ۪ن چھُ دھوکہٕ لگان حظ، دھوکہٕ یِوان دِنہٕ، چیٖز نہٕ یِوان صاف دِنہٕ کینٛہہ۔ یِتھ کٔنۍ وٕنکیٚس تہِ چھِ اڑٮ۪ن تارنہٕ یِوان حظ، دھوکہٕ یِوان دِنہٕ، حالانکہ تٔمِس چھُنہٕ گۄناہ۔ اگر تٔمِس یہِ حظ یہِ کُنہِ چیٖز کہِ سبب، البتہ دھوکہٕ دِنہٕ وٲلِس چھُ گۄناہ۔ من غشنا فلیس منا۔ نفرس اوس یِوان دھوکہٕ دِنہٕ حظ تجارتس منٛز۔ فقال، پس نبی صلی اللہ علیہ وسلمو فرمووُس، فقال اذا بایعت فقل، فرمووُس، ژٕ ٲسۍ زِ ونان سودا کرنہٕ وِزِ، لا خلابۃ، کانٛہہ دھوکہٕ چھُنہٕ کینٛہہ، یعنی دھوکہٕ دیُن چھُنہٕ صحیح، دھوکہٕ دیُن چھُنہٕ جٲیز، ژٕ ٲسۍ زِ یہِ لفظ پران۔ کتھ آیا سمجھ؟ اگر کٲنٛسہِ نفرس دھوکہٕ آسہِ لگان، سُہ آسہِ ونان تجارتہٕ وِزِ، سودا کرنہٕ وِزِ، لا خلابۃ، یہِ نہٕ حظ دھوکہٕ دی کانٛہہ، یہِ نہٕ حظ فریب دی کانٛہہ۔ متفق علیہ۔ یہِ کوٚر أمِس بیان رسول رحمت صلی اللہ علیہ وسلم۔ بعض اہل علم چھِ ونان، دپان، یہِ ہسا اوس 130 وُہُر، یُس یہِ صحابی اوس، ییٚمۍ یہِ ووٚن، أمِس اوس دھوکہٕ لگان تجارتس منٛز۔ أمِس اوس تھوڑا حفظٕچ کمزوری، بیٚیہِ اوس أمِس زبانہِ منٛز تہِ گژھان تغیر پٲدٕ حظ۔ حضرت عثمان رضی اللہ عنہ زمانہِ مبارکس تام روٗد یِم زِندٕ۔ أمِس دوٚپُکھ، ژٕ ٲسۍ زِ ونان، لا خلابۃ۔ چھا کانٛہہ لیکھن وول؟ ژٕ ٲسۍ زِ ونان، ییٚمہِ ساتہٕ تجارت آسہِ گژھان، خرید فروخت آسہِ گژھان، ژٕ ٲسۍ زِ ونان، لا خلابۃ۔ اَکھ گوٚو نصیحہ، نصیحتہ، نصیحتہ معنی گوٚو خٲر خٲہی، ہمدردی، خٲر خٲہی، صفٲیی۔ اور اتھ چھُ اپوزِٹ خلابۃ، خلابۃ۔ یعنی یہِ نہٕ کٕنن وٲلِس یا ہٮ۪نہٕ وٲلِس یہِ نہٕ دھوکہٕ دی کانٛہہ۔ تِکیٛازِ یہِ چھُ خٲرُک، یہِ حظ یہِ خیر خٲہی ہُنٛد دیٖن، الدین النصیحہ۔ قالوا لمن؟ قال لله ولكتابه ولرسوله ولأئمة المسلمين وعامتهم۔ بخاری کتاب العلم۔ باب اذا نصح لله ولرسوله۔ یہِ دیٖن چھُ سٲرٕے خٲر خٲہی حظ۔ الحمدللہ، دوٚیِم باب تہِ کوٚر اَسہِ مُکمل۔ یِم چھِ ٲخری پڑاو کینٛہہ گوٚبرا۔ عصمت چھِ پتھٕے وُنہِ، برونٛہہ پٔکِو۔ اَمہِ پتہٕ چھُ کتاب البیوع ترٛیٚیِم بوٚڑ باب، باب الربا، سوٗدس متعلق مُکمل باب۔ ربا، یہِ چھُ دۄیہِ طریٖقہٕ یِوان لیکھنہٕ، یِتھ کٔنۍ لفظِ زِنا چھُ۔ ربا، بے تہِ الف لاسٹس یا بے تہِ یا، اتھ چھِ زبر پٮ۪ٹھ کَنۍ، ربا۔ قرآنِ مجیدس منٛز چھُ تقریباً ستن ٲٹھن جاین لفظ۔ اصل لفظ چھُ یہِ ربوہ، یاد حظ تھٲیزِ گوٚبرا، ربوہ۔ أتھۍ بنیو ربا، ربا بنیو أتھۍ۔ ربا چھِ ونان لُغتس منٛز الزیادہ۔ اور اصطلاحس منٛز چھِ ونان الزیادۃ علی رأس المال۔ مثال طور پر، أکۍ نفرن موٚنگ بیٚکِس نفرس رۄپیہِ 1000 وۄزُم۔ أمۍ نفرن ووٚن أمِس، بہٕ دِمے ژےٚ رۄپیہِ 1000، مگر مےٚ دِ ژٕ واپس 1100 رۄپیہِ واپس۔ یُس یہِ 100 رۄپیہِ چھُنہ اَتھ ایکسٹرا، اَتھ چھِ وَنان رِبا۔ اَکھ گوٚو اَصٕل مال گوٚبرا، 1000، 1000، اَتھ چھِ وَنان رأس الماس، رأس المال۔ 1000س دی بدلہٕ واپس 1000، تیٚلہِ چھُ یہِ قرض، تیٚلہِ چھُ یہِ جٲیِز حظ۔ مگر 1000س 1100 ہیوٚن واپس، 100 رۄپیہِ ہیوٚن زیادٕ، اَتھ چھِ وَنان رِبا۔ روٗدا یاد؟ اگر کھٮ۪نہٕ وول آسہِ، أمِس چھِ وَنان آکل الربا۔ اگر کھیٛاناوَن وول آسہِ، أمِس چھِ وَنان موکل الربا۔ اگر سوٗدس آسہِ لیکھان، أمِس چھِ وَنان کاتب الربا۔ اور اگر گواہ آسہِ روزُن، گواہ تہِ چھُ حرام روزُن اَتھ منٛز۔ کانٛہہ چھُنہٕ سوٗد کھٮ۪وان تہٕ دِوان کینٛہہ، مگر یہِ حظ یہِ دَپان، بہٕ حظ روزٕ گواہ۔ أتھۍ چھِ وَنان اِنگلِش پٲٹھۍ اِنٹرٛسٹ۔ اَکھ گوٚو ہُہ اِنٹرٛسٹ، دِلچسپی۔ بیٛاکھ گوٚو یہِ اِنٹرٛسٹ۔ اَتھ منٛز چھِ کینٛہہ زَنہِ تہِ مُبتلا وٕنکیٚس۔ یہِ چھُ حرام گوٚبرا، مُطلق حرام۔ پَتہٕ چھِ سوٗدَس واریاہ قٕسٕم تہٕ کیفیت۔ اَکھ سوٗد چھُ مثلاً رِبا، یہِ پٔرِو تُہۍ برونٛہہ کُن تہِ اِنشاءاللہ۔ اَکھ سوٗد چھُ مثلاً مالَس، اَکھ چھُ جِنسَس۔ یِتھَے کٔنۍ اَکھ سوٗد چھُ رِبا اضعافا مضاعفہ، مثلاً بڑھ چڑھا کر۔ مثال طور پر، أکۍ نفرَن ووٚن بیٚکِس نفرَس، رٮ۪تھ گٔژھِتھ دِزِ مےٚ 100 واپس، اَتھ 1100 واپس۔ تۄہہِ چھا سمجھ یِوان؟ دوٚپنَس، اگر نہٕ مےٚ رٮ۪تھ گٔژھِتھ دیُتُتھ، تیٚلہِ کھسنے 1200۔ اگر نہٕ پتہٕ فلٲنۍ رٮ۪تھ تہِ اوٚنُتھ کینٛہہ، تیٚلہِ کھسنے 1300۔ اتھ چھِ ونان ربا اضعافا مضاعفہ۔ قرآنس منٛز تہِ چھُ یہِ، لا تأکلوا الربا اضعافا مضاعفہ۔ یہِ ٲسۍ کینٛہہ لوٗکھ کھٮ۪وان زمانہِ جاہلیتس منٛز۔ اور نبی صلی اللہ علیہ وسلمو کوٚر یہِ مطلق حرام پتہٕ حجۃ الوداعس منٛز۔ فرمووُکھ، یہِ سوٗد چھُ میانٮ۪ن قدمِ مُبارکن تل۔ سوٗدٕچ کانٛہہ تہِ صوٗرت چھِ حرام حض۔ اور سوٗد کوٗتاہ بوٚڑ گۄناہ چھُ، یہِ کوٗتاہ بوٚڑ جُرم چھُ، یہِ پٔرِو تُہۍ یَتھ بابس منٛز۔ عن جابر رضی اللہ تعالی عنہ قال: لعن رسول الله صلى الله عليه وسلم آكل الربا وموكله وكاتبه وشاهديه۔ اور جابر رضی اللہ تعالیٰ عنہ چھُ، تِمو کوٚر بیان، رسول اللہ صلی اللہ علیہ وسلمو فرمو، تِمو کٔر لعنت۔ لعنت معنی گوٚو اللہ تعالیٰ سٕنٛز رحمت نِش دوٗر گژھُن۔ نبی رحمت صلی اللہ علیہ وسلمو کٔر لعنت سوٗد کھٮ۪نہٕ وٲلِس، اتھ منٛز چھِ کھیٛاناوَن واجِنۍ تہِ، کھٮ۪نہٕ واجِنۍ تہِ، کھیٛاناوَن وٲلِس تہِ لعنت اور لیکھن وٲلِس تہِ لعنت، سوٗد کِس گواہ روزن والٮ۪ن تہِ لعنت۔ وقال هم سواء، فرمووُکھ، یِم چھِ سٲری سوا، برابر، یعنی سواء فی الاثم، سواء فی المعصیہ، فی الذم، یِم چھِ سٲری اتھ منٛز برابر۔ یعنی یُتھُے کھٮ۪نہٕ وول چھُ، تِتھَے کٔنۍ چھُ کھیٛاناوَن وول تہِ۔ نفر چھُنہٕ پانہٕ کھٮ۪وان کینٛہہ، مگر کھیٛاناوان چھُ۔ یِمن سارنٕے ٲسِن لعنت۔ رواه مسلم وللبخاري نحوه من حديث أبي جحيفة۔ اور امام بخاری چھُ یِتھَے کٔنۍ حدیث اَنان، حدیث ابی جحیفہ رضی اللہ عنہ۔ آز کیٛاہ چھِنہٕ اکثر برکتٕے؟ لڑاے، فتنہٕ، انتشار، اولاد نافلک، واریاہ اولاد نافلک أڑۍ۔ اتھ چھُ اکھ وجہ یہِ تہِ گوٚبرا، کہِ حرام بالخصوص سوٗد چھُ لیٚجن منٛز اژان۔ سوٗد چھُ شِکمن منٛز گژھان، اڑٮ۪ن شِکمن منٛز۔ اور حدیث مبارک چھُ، اذا ظهر الربا والزنا، ییٚلہِ سوٗد تہِ بدکٲری گژھِ، یِم ملٲیِک زٕ لفظ، یِم چھِ خطرناک زٕ جُرم حض۔ ہُہ چھُ کھٮ۪نُک حض، سوٗد چھُ زیادٕ پہم کھٮ۪نہٕ یِوان، ہُہ چھُ شہوتُک۔ فرمووُکھ، تِم چھِ تِم بستی وٲلۍ کران، تِتھۍ بستی وٲلۍ چھِ اللہ تعالیٰ سُنٛد عذاب کران حلال پانس پٮ۪ٹھ۔ اور عذابٕچ اکھ صوٗرت چھِ، سُہ چھُ دِلٕچ سختی حض۔ بیٚیہِ کَرٕ بہٕ یہِ حدیث، رسول اللہ صلی اللہ علیہ وسلم کٔر لعنت سوٗد کھٮ۪نہٕ وٲلِس، کھیٛاناوَن وٲلِس، گواہ روزن والٮ۪ن اور سوٗدس لیکھن والٮ۪ن۔ وعن عبد الله بن مسعود رضي الله تعالى عنه عن النبي صلى الله عليه وسلم قال، اور عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، سٲری روزن حساس گوٚبرا، یِم چھِ ٲخری اکھ زٕ منٹ، زٕ ترٛےٚ منٹ حض۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو، الربا 73 بابا، سوٗد چھِ 73 دروازٕ۔ مثلاً کانٛہہ چیٖز چھُ، مثلاً کانٛہہ سورُے چیٖز، اَتھ چھِ 73 دروازٕ حض۔ یہِ چھِ مثال نبی صلی اللہ علیہ وسلم دِوان۔ أيسرها، أسهلها، أيسرها مثل أن ينكح الرجل أمه۔ ستن منٛز چھُ 73، 73 بابا، 73 دروازٕ۔ 73 دروازن مٲنۍزیو، 73 شاخن گۄناہن منٛز مٲنۍتو تُہۍ لۄکُٹ شاخ گۄناہ۔ تُہۍ مٲنۍتو نفر چھُ کران پننہِ ماجہِ سۭتۍ نکاح۔ نعوذ باللہ، نعوذ باللہ۔ اگر کانٛہہ پننہِ ماجہِ سۭتۍ کرِ گۄناہ، یہِ کوٗتاہ خطرناک چھُ۔ أسۍ دَپان نا، آسمان گوٚژھ نہٕ پتھر پیوٚن۔ سوٗدس چھِ 73 حض۔ 73 منٛز چھُ لۄکُٹ، مٲنۍتو یہِ، پننہِ ماجہِ سۭتۍ چھُ کانٛہہ کران کیٛاہ؟ وإن أربى الربا۔ اور ساروی کھۄتہٕ بوٚڑ سوٗد چھُ، اکھ گوٚو سوٗد چھُ پانہٕ یوٗتاہ گۄناہ، سُہ بوٗز تۄہہِ۔ 73 پتہٕ 73 منٛز لۄکُٹ مٲنۍتو یِتھ کٔنۍ، 73 کیٛاہ آسن پتہٕ؟ اور ساروی کھۄتہٕ بوٚڑ سوٗد، یتھ منٛز وٕنکیٚس واریاہ چھِ مُبتلا مرد، أڑۍ مرد تہِ أڑۍ زنہِ، سُہ چھُ عرض الرجل المسلم، مُسلمان نفرس والُن عزت، اتھ منٛز یی زٔنۍ تہِ۔ کٲنٛسہِ تہمت لاگٕنۍ، کٲنٛسہِ غیبت کرٕنۍ۔ ییٚمۍ غیبت کٔر، الزام لوگُن کٲنٛسہِ، بیڈ کومنٹ لیٚچھ کٲنٛسہِ، بیڈ کتھ ؤنۍ، یہِ چھُ ساروی کھۄتہٕ بوٚڑ سوٗد۔ وإن أربى الربا، أربى اسمِ تفضیل۔ وۄنۍ دِیِو گوٚبرا تُہۍ جواب حض۔ تۄہہِ چھا باسان اتھ منٛز کۭتیاہ مُبتلا وٕنکیٚس؟ اتھ بٔڑِس سوٗدس منٛز۔ سوٗد کوٗتاہ چھُ پانہٕ بوٚڑ گۄناہ، اللہ تہٕ رسوٗلس سۭتۍ جنگ کرُن، یا نہٕ کُنہِ گۄناہس وننہٕ۔ يا الذين آمنوا اتقوا الله وذروا ما بقي من الربا فإن لم تفعلوا فأذنوا بحرب من الله ورسوله۔ سمجھ چھا تۄہہِ یِوان؟ یِتھ کٔنۍ وَڑننہِ پَکُن غٲرَس تہِ، کورِ ہُنٛد سِکِن ٹایٹ لاگُن حرام تہٕ گۄناہ چھُ۔ یِتھَے کٔنۍ اوٚریاہ پَکُن چھُ گۄناہ، یِتھَے کٔنۍ چھُ سوٗد کھیوٚن تہِ گۄناہ گوٚر۔ یاد تھٲیزیو تُہۍ، ییٚتہِ اَکہِ طرفہٕ وَڑننہِ پَکُن چھُ بے شرمی، تَتہِ چھُ اگر کانٛہہ ڈُپٹہٕ لٲگِتھ تہِ آسہِ، أمۍ آسہِ سورُے تھوٚومُت بنٛد حظ، مگر یہِ آسہِ سوٗد تہِ کھٮ۪وان، یہِ تہِ چھِ بے شرمی۔ بے شرمی چھِ بے شرمی، یُس تہِ بے شرمی آسہِ۔ وَإِنَّ أَرْبَى الرِّبَا عِرْضُ الرَّجُلِ الْمُسْلِمِ۔ آز چھِ کینٛہہ ماجہِ دِوان یورے ٹریننگ کورٮ۪ن، دَپان چھِ، "تھاے بینکس منٛز، اَتھے کھسہِ ٹرٛبل۔" سُہ JK bank ٲسۍتن، کُس بینک ٲسۍتن، گوٚبرا کتہِ ٲسۍتن بینک، سوٗد چھُ سوٗد حظ۔ اگر کانٛہہ مولوی صٲب تہِ کھیٚیہِ، پیٖر صٲب تہِ کھیٚیہِ، سوٗد چھُ سوٗد حظ۔ کانٛہہ مولوی صٲب چیٚیہِ سگریٹ، یہِ ما بنہِ شربت؟ سگریٹ چھُ سگریٹ۔ حرام چھُ حرام گوٚبرا۔ رواه ابن ماجہ مختصرا والحاکم بتمامہ وصححہ۔ امام ابن ماجہ چھُ اتھ مختصرا انان حدیث اور امام حاکم چھُ اتھ حدیثس انان مکمل، بتمامہ یعنی باکمالہ وصححہ، اور امام ابن ماجہ چھُ اتھ ونان صحیح۔ تۄہہِ آسہِ آمُت سمجھ سوٗد کیٛاہ بلاے چھِ۔ یُس پننہِ ماجہِ سۭتۍ کرِ غلط، یہِ گوٚو لۄکُٹ دروازٕ، تتھ گرس کیٛاہ بنہِ پتہٕ حظ؟ وعن ابی سعید الخدری رضی اللہ تعالیٰ عنہ ان النبی صلی اللہ علیہ وسلم قال، غور تھٲیزیو گوٚبرا، یِم چھِ ٲخِر کینٛہہ پڑاو۔ ابو سعید اور ابو سعید خدری رضی اللہ تعالیٰ عنہ چھِ کران بیان، تِم چھِ راوی، رسول اللہ، نبی صلی اللہ علیہ وسلم فرمو، ان نبی صلی اللہ علیہ وسلم قال، لا تبیع الذهب بالذهب۔ یہِ چھُ سوٗدُک قٕسم حظ۔ سٲری کرن غور، یتھ منٛز چھِ واریاہ مُبتلا اِنڈایریکٹ۔ سوٗد گوٚو نہٕ صرف بینکس منٛز سوٗد کھیوٚن بس، اکاونٹس منٛز کھسان لچھس، 2 لچھ، 3 لچھ، نہ، یُتُے یوت چھُنہٕ گوٚبرا۔ نبی صلی اللہ علیہ وسلم فرماوان، لا تبیع الذهب بالذهب، سۄنس بدلہٕ کٕنزیو نہٕ سۄن۔ سمجھ آتا ہے؟ سۄنس بدلہٕ معنی، سۄن معنی گوٚو، یورٕ چھِ 100 گرام، یورٕ چھِ مےٚ 100 گرام۔ اتھ ادلہٕ بدل کرُن، یورٕ تہِ 100، یورٕ تہِ 100۔ نبی صلی اللہ علیہ وسلم کوٚر منع، ہاں، الا مثلا بمثل، ہاں، اگر اتھ اکوے وزن آسہِ، اکوے مقدار آسہِ، اکے مثال آسہِ، یورٕ تہِ چھُ مےٚ 100 گرام، اورٕ تہِ چھُ تۄہہِ 100 گرام، أسۍ ہٮ۪کو ادلہٕ بدلہٕ کٔرِتھ۔ بیٛاکھ گوٚو، اورٕ چھُو تۄہہِ 90 گرام، مےٚ چھُ یورٕ 100 گرام حظ، اتھ چھُ منع۔ سمجھ آتا ہے بیٹے؟ یہِ چھُ جِویلری منٛز اَڑٮ۪ن گژھان حظ یہِ ژلان، یہِ بوٚڑ یہِ سوٗد حظ۔ بیٚیہِ بوٗزِو حظ، نفرس چھُ 100 تولہٕ یورٕ، تٔمِس چھُ تھوڑا زیادٕ پَہم کھٔسِتھ رَژھ کھنٛڈ۔ مثال 100 گرام تولہٕ، یورٕ چھِ کٲنٛسہِ اَمہِ کھۄتہٕ زیادٕ پَہم لیٹسٹ 98 تولہٕ سۄن۔ یِم چھِ پانہٕ ؤنۍ کران اَدلہٕ بدلہٕ۔ ہُہ چھُ وَنان أمِس، "بہٕ دِمے 100"، یہِ چھُ وَنان أمِس، "بہٕ دِمے 98"، اَدلہٕ بدلہٕ حظ۔ تۄہہِ چھا سمجھ یِوان گوٚبرا؟ یہِ چھُ سوٗد، اَتھ کوٚر منع نبی صلی اللہ علیہ وسلم۔ ہاں، الا مثلا بمثل، تیٚلہِ چھُ یورٕ تہِ دیُن 100 گرام، یورٕ تہِ 100 گرام۔ یہِ چھُ جٲیز۔ یَتھ برابر وزن آسہِ، بیٚیہِ نقد آسہِ، وزُن نہٕ کینٛہہ۔ مثلاً کانٛہہ چھُ وَنان، "ژٕ دِ حظ مےٚ 100 گرام، بہٕ حظ دِمے ژےٚ 110 گرام واپس۔" یہ جائز نہیں ہے۔ یہ چھِ ایجوکیشن، ریئل ایجوکیشن گوٚبرا۔ زَنہِ چھِ اَمہِ گاشہِ سۭتۍ منور کرنہِ۔ اَتھ منٛز چھِ کینٛہہ زَنہِ تہِ مُبتلا حظ۔ یہِ گژھِ تۄہہِ اِنشاءاللہ، 1 مِنٹ پرٛٲرۍزیو تُہۍ۔ ولا تشفعوا بعضها على بعض۔ اَتھ گژھِ نہٕ أکِس بیٚکہِ سٕنٛدِ وزنَس پٮ۪ٹھ کم بیشی کَرٕنۍ کینٛہہ، وزن گژھِ برابر آسُن۔ پتہٕ فرمووُکھ، ولا تبع الورق، یا ولا تبع الورق بالورق الا مثلا بمثل۔ نہ کٕنزیو رۄپھ رۄپھس بدلہٕ۔ ہاں، اگر برابر آسہِ، تتھ تہِ چھُ یِہوٚے۔ کٔژ چیٖز گٔے شاباش؟ یتھ منٛز چھِ آمٕتۍ زٕ چیٖز، سۄن تہٕ رۄپھ۔ سۄن تہٕ رۄپھ چھُنہ مشہوٗر زیادٕ۔ ولا تشفعوا، بیٚیہِ پٮ۪ٹھ کنہِ تہِ پوٚر اَسہِ۔ ولا تشفعوا، ییٚتٮ۪ن چھُ ولا تشفعوا بعضها على بعض۔ ولا تشفعوا بعضها على بعض۔ اتھ کٔرۍزیو نہٕ کم پیشی کینٛہہ۔ مثلاً یورٕ چھِ 95 گرام، یورٕ چھُ 100 گرام، ادلہٕ بدلہٕ کٕنُن۔ بالکل چینجِنگ کرٕنۍ حظ۔ ولا تبيعوا منها غائبا بناجز۔ یِم کٕنزیوکھ نہٕ غٲر موجوٗدگی منٛز کینٛہہ۔ اکھ گژھِ وزن تہِ برابر آسُن۔ کانٹِٹی گژھِ برابر آسٕنۍ۔ بیٚیہِ گژھِ آسٕنۍ گوٚبرا، بیٚیہِ گژھِ آسٕنۍ یہِ پریزنٹ گژھِ آسٕنۍ یہِ۔ ہٮ۪نن وول، کٕنہٕ وول گژھِ پریزنٹ آسُن۔ یہِ چھُنہٕ ایبسنسی منٛز کٕنُن کینٛہہ۔ مطلب، کانٛہہ دَپہِ کٲنٛسہِ، بہٕ حض دِمے ژےٚ 100 گرام سۄن۔ ہُہ چھُ وَنان، اَدٕ حض بہٕ دِمے واپس 100، أسۍ کَرو اَدلہٕ بدلہٕ، مگر بہٕ دِمے پگاہ۔ نہ، یہِ چھُنہٕ جٲیز۔ آوا سمجھ؟ تَوَے چھُ أکِس جایہِ آمُت یداً بید۔ یہِ پٔرِو تُہۍ اَمہِ پَتہٕ اِنشاءاللہ۔ یہ نقدی میں ہونا چاہیے، ادھار میں نہیں۔ اَمہِ پَتہٕ یُس حدیث چھُ، یہِ چھُ تَتھ مزید کران وضاحت، ایکسپلین۔ متفق علیہ چھُ یہِ حدیث پوٚر تۄہہِ۔ وعن عبادة بن الصامت رضی اللہ تعالیٰ عنہ قال، قال رسول اللہ صلی اللہ علیہ وسلم۔ اور عبادہ بن صامت رضی اللہ تعالیٰ عنہ کوٚر بیان، رسول اللہ صلی اللہ علیہ وسلم فرمو، قال رسول اللہ صلی اللہ علیہ وسلم۔ واریاہو اکثر آسہِ گۄڈٕنِچ لٹہِ بوٗزمُت یہِ۔ یِم اکثر حض، یِم احکام تہِ، مسٲیِل تہِ احکام۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، الذهب بالذهب، سۄن سۄنس بدلہٕ، والفضة بالفضة، چاند چاندی بدلہٕ، سلور سلورس بدلہٕ، البر بالبر، تُہۍ پٔرۍزیو اکھ سیکنڈ۔ بیٚیہِ چھُ گُندم گُندمس بدلہٕ۔ کٔژ چیٖز گٔے شاباش؟ سۄن سۄنس، یہِ گژھِ برابر آسُن تیٚلہِ اتھ یہِ حض کانٹِٹی، 100 گرام یورٕ تہِ 100 گرام برابر۔ یورٕ تہِ چھِ برابر تِژٕے وٲج، یورٕ تہِ چھِ برابر تِژٕے وٲج۔ اکھ گوٚو سۄن، شاباش، دوٚیِم۔ بیٚیہِ گوٚو سِلور۔ یورٕ چھُ، یِمن چھُ ادلہٕ بدلہٕ کرُن حض، تیٚلہِ گژھِ برابر آسُن وزن اتھ۔ بیٚیہِ گژھِ نقدی آسُن۔ بیٚیہِ کرٕ بہٕ رِپیٖٹ۔ کٲنٛسہِ چھُ ادلہٕ بدلہٕ کرُن حض سۄن۔ یورٕ چھُ دوٗر کٕنُن، یورٕ چھِ وٲج ہیٚنۍ۔ مثلاً، یورٕ چھُ چین دِنۍ، یورٕ چھُ دوٗر کٕنُن۔ مثال، اتھ گژھِ تیٚلہِ وزن برابر آسُن۔ برابر 100 گرام گژھن تیٚلہِ آسٕنۍ۔ بیٚیہِ گژھِ نقد آسُن۔ آوا سمجھ؟ والفضة بالفضة، چاندی برابر چاندی۔ والبر بالبر، بیٚیہِ گژھِ گُندم، اگر کانٛہہ گُندمس ہیٚیہِ گُندم بدلہٕ۔ مثال طور پر کانٛہہ چھُ یژھان ادلہٕ بدلہٕ کرُن حض، گُندم۔ یہِ چھُنہ وَنان کٕنٕک چھُ آسان، گُندُم چھُ آسان۔ مثال طور پر کانٛہہ دَپہِ، ژٕ دِ حض مےٚ پَنُن گُندُم، بہٕ دِمے ژےٚ پَنُن گُندُم۔ یورٕ چھِ 10 کِلوٗ، یورٕ دِمے بہٕ ژےٚ واپَس 10 کِلوٗ۔ تیٚلہِ چھُ جٲیِز گوٚبرا۔ بیٛاکھ گوٚو، اگر گُندُم چھُ وَنان کانٛہہ، بہٕ دِمے 10 کِلوٗ، ژٕ دِ حض مےٚ 12 کِلوٗ واپَس، یہ جائز نہیں۔ والشعير بالشعير، یاد رکھنا۔ اور جَوَس بدلہٕ جَو، جَو گوٚو نا اوٹ حض، آٹُک قٕسم۔ جَوَس کیٛاہ چھُ اَصٕل لفظ اِنگلِش پٲٹھۍ؟ والشعير بالشعير۔ یہِ ما چھُ مٲدٕ حض؟ کٲشِر پٲٹھۍ ما چھُ مٲدٕ جَو؟ شُگرَس خٲطرٕ چھُ اَصٕل یہِ چیٖز۔ والتمر بالتمر، بیٚیہِ کھٔزرَس بدلہٕ کھٔزٕر، یعنی برابر گژھِ آسُن۔ مثال طور پر، یورٕ چھُ کٲنٛسہِ صاف کھٔزٕر کِلوٗ، یورٕ چھُ ردی کھٔزٕر 2 کِلوٗ حض۔ یِم چھِ ادلہٕ بدلہٕ کران، یہ جائز نہیں۔ کِلوَس برابر کِلوٗ۔ والملح بالملح، بیٚیہِ نوٗنَس بدلہٕ نوٗن۔ مثلاً، کٔژ چیٖز گٔے شاباش؟ How many? واریاہ علماء چھِ لیکھان، دَپان یِمن شٮ۪ن چیٖزن منٛز چھُ پٔرٹِکیوٗلر یِم شےٚ چیٖز، یِمن منٛز چھُنہٕ ہیوٚر بۄن کرُن کینٛہہ، باقین منٛز ہیٚکہِ گٔژھِتھ۔ اگر یہِ حض جِنس بدلہِ، أکِس جایہِ چھُنہ اذا اختلف الجنس، کینٛہہ چھِ وَنان باقین منٛز تہِ چھُ، مگر زیادٕ پَہم چھُ یی یِم شےٚ چیٖز یِم أسۍ بیان کٔرۍ، رسول اللہ صلی اللہ علیہ وسلم یِم بیان کٔرۍ۔ تۄہہِ منٛز ہیٚکیٛاہ کانٛہہ گٔنٛزرٲیِتھ گوٚبرا؟ مثلاً بمثل، تیٚلہِ گژھن یِم برابر آسُن کوانٹِٹی، سواء بسواء، برابر ہونا چاہیے، یداً بید، نقدی گژھِ آسُن۔ فاذا اختلفت هذه الاصناف، آو نا اتھ منٛز؟ اگر یِم چیٖز بدلن، یعنی باقٕے آسن، مثلاً نوٗنس بدلہٕ، یورٕ چھُ نوٗنس 10 کِلوٗ، یورٕ چھُ مرژٕوانٛگن 2 کِلوٗ، مثال، سُہ ہیٚکِو تُہۍ کٕنِتھ، نو پرابلم۔ یورٕ چھِ دال، یورٕ چھِ سبزی، سُہ ہیٚکو اورٕ یورٕ کٕنِتھ حض۔ اگر ہیوٚر بۄن تتھ گژھِ۔ یورٕ چھِ مثال طور پر، مثال یاد تھٲیزِ گوٚبرا، یورٕ چھِ مثال طور پر کپر میٖٹر 100، یورٕ چھِ کٲنٛسہِ کملہٕ حض، سُہ ہیٚکہِ کٕنِتھ۔ فبيعوا كيف شئتم۔ پس تُہۍ کٕنِو یِتھ کٔنۍ تُہۍ یژھِو۔ یِمن شٮ۪ن چیٖزن منٛز چھُ حٮ۪س تھاوُن۔ اذا كان يدا بيد، اگر تِم آسن یہِ حض یہِ نقدی آسن، یعنی تتھ منٛز تہِ چھُ ضروٗری تِم گژھن نقد آسٕنۍ۔ بیٚیہِ کرٕ بہٕ عرض، یورٕ چھِ مثال طور پر کٲنٛسہِ ژوٗنٛٹھۍ گٲڑۍ حض، یورٕ چھِ کٲنٛسہِ مثال بیٛاکھ آٹوٗ حض، مٮ۪وٕ آٹوٗ مثلاً، یِم کرن پانہٕ ؤنۍ اتھ یہِ حض یہِ تبادل، اتھ چھُنہٕ پرواے کینٛہہ۔ البتہ شٮ۪ن چیٖزن منٛز چھُ تھاوُن یاد، تتھ منٛز گژھِ برابر آسُن کوانٹِٹی، بیٚیہِ گژھِ نقدی آسُن۔ اکھ چھُ گولڈ، یِتھ کٔنۍ نوشیبہ جی لیوٚکھ، اکھ چھُ یہِ حض یہِ، اکھ مِنٹ، بہٕ وٕچھٕ نا بیٚیہِ تۄہہِ کیٛاہ لیوٗکھوُ۔ اکھ چھُ گولڈ، بیٚیہِ چھُ سِلور، بیٚیہِ چھُ ویٖٹ، بیٚیہِ چھُ بیرلا چھا یہِ گوٚبرا؟ بیٚیہِ چھِ کھٔزٕر، بیٚیہِ چھُ نوٗن۔ یِمو لیوٗکھ اِنگلِش پٲٹھۍ اَصٕل۔ سِلور، گولڈ، کیش، گُندُم۔ یہِ حظ یہِ لَگہِ تۄہہِ زیادٕ پَہَم اِکنامِکَس منٛز ضوٚرَتھ، علمِ اقتصادَس منٛز۔ یاد تھٲیزِ گوٚبرا، ییٚلہِ تُہۍ کامٲرٕس پٔرِو، اِکنامِک پٔرِو، تُہۍ چھِو وٕنکیٚس اِکنامِک پَران حظ۔ بلکہِ واریاہ واریاہ چیٖز مِلن تَتہِ تۄہہِ کِہیٖنۍ حظ۔ رواه مسلم۔ وعن ابی ہریرہ رضی اللہ تعالیٰ عنہ قال، قال رسول اللہ صلی اللہ علیہ وسلم، اور ابو ہریرہ چھِ راوی رضی اللہ تعالیٰ عنہ، رسول اللہ صلی اللہ علیہ وسلم فرمو، الذهب بالذهب وزنا بوزن مثلا بمثل، سۄن سۄنس برابر، یہِ گژھِ آسُن برابر وزن، برابر گژھِ آسُن یہِ۔ یہِ چھُ اوٚتان کِس کران طے، اوٚتان کِس حدیثس، اوٚتان کِس حدیثس، والفضة بالفضة وزنا بوزن مثلا بمثل۔ اور رۄپھ تہِ گژھِ آسُن رۄپھس برابر، برابر وزن، برابر مثال۔ فمن زاد، اس کے بعد دیکھو بیٹے غور سے، یہِ کٔرِو انڈرلاین تُہۍ۔ فمن زاد، برونٛٹھ پٔکِو، حدیث نمبر 668، 698، 698 کٔرِو گول تُہۍ۔ بۄنہٕ کَنہِ وٕچھِو لفظ گوٚبرا۔ فمن زاد، پس ییٚمۍ اَتھ منٛز زیادٕ کوٚر، ووٚن نا مےٚ، یورٕ 10 گرام، یورٕ 12 گرام۔ فمن زاد، ییٚمۍ زیادٕ کوٚر، زیادٕ نیوٗن، او استداد، یا زیادٕ دیُتُن، دۄنوَے نیوٗن یا دیُتُن، فہو ربا، یہِ چھُ سوٗد۔ یہِ کٔرِو انڈرلاین لفظ، فہو ربا۔ گوٚو سوٗدس چھِ وُسعت حظ، سوٗد کِس ٹرمہِ۔ رواه مسلم۔ حدیث نمبر 699۔ یہِ چھُ ٲخری اکھ زٕ حدیث گوٚبرا۔ وعن ابی سعید الخدری و ابی ہریرہ رضی اللہ تعالیٰ عنہما، اور ابو سعید خدری اور ابو ہریرہ رضی اللہ تعالیٰ عنہما، یِم دۄنوَے چھِ صحابی کران روایت، راوی، ان رسول اللہ صلی اللہ علیہ وسلم، رسول اللہ صلی اللہ علیہ وسلم بے شک استعمل رجل علی خیبر، تِمو تھوٚو اکھ نفر ذمہٕ دار، عامل کوٚرُکھ مقرر یہِ حظ یہِ خیبرس پٮ۪ٹھ۔ خیبر، ییٚلہِ جنگِ خیبر گوٚو، فجاءه بتمر جنیب، بس أمۍ نفرن أنۍ، أمۍ أنۍ بتمر کھٔزٕر، جنیب چھِ ونان عمدہ، ٹاپ کلاس، بہتریٖن، تازٕ۔ فقال رسول اللہ صلی اللہ علیہ وسلم، پس رسول اللہ صلی اللہ علیہ وسلم فرموس، اکل تمر خیبر ہکذا، کیٛاہ خیبرس منٛز چھا یِتھے کٔنۍ سٲری کھٔزٕر؟ زیُٹھ کیٛاہ گژھِ؟ زیُٹھ سُنٛد وٕچھِو تُہۍ۔ فقال لا، پس أمۍ کوٚر عرض، نہ حظ۔ واللہ یا رسول اللہ، اللہ تعالیٰ سُنٛد قسم، نہ حظ، سٲری چھِنہٕ ہی۔ البتہ أسۍ چھِ کران کینٛہہ، انا لنأخذ صاعا من هذا بصاعین وثلاثۃ۔ پٮ۪ٹھ کنہِ پوٚر نا اَسہِ کھٔزٕر؟ أسۍ حظ چھِ اکھ صاع یہِ حظ رٹان صاف کھٔزٕر۔ من هذا بصاعین وثلاثۃ۔ أسۍ چھِ، یُس اَسہِ صاف کھٔزٕر چھُنا، أسۍ چھِ مثلاً تَمہِ بدلہٕ دِوان 2 صاع یا 3 صاع یورٕ۔ فقال رسول اللہ صلی اللہ علیہ وسلم، لا تفعل۔ پس رسول اللہ صلی اللہ علیہ وسلم فرموو، یہِ ما کٔرِو، یہِ کٔرۍزیو نہٕ۔ بع الجمع بالدراہم، بع الجمع دراہم، تُہۍ ٲسۍزیو درہمن ہٮ۪وان۔ ثم ابتع بدراہم جنیبا، پتہٕ ٲسۍزیو تُہۍ درہمن ہٮ۪وان اصل، یہِ حظ یہِ اصل مال۔ سبحان اللہ۔ امیُک معنی گوٚو، دینی رحمت اسلامس چھِ یہِ عظیٖم خوٗبین منٛز خوٗبی یہِ تہِ، یتھ چھُ پرٛٮ۪تھ چیٖزس نعم البدل۔ مثلاً بدکٲری چھِ حرام، حرام رِلیشن چھُ حرام، نکاح چھُ ضروٗری، سوٗد چھُ حرام، تجارت چھُ حلال۔ پرٛٮ۪تھ چیٖزس چھُ گوٚبرا، پرٛٮ۪تھ چیٖزس چھُ نعم البدل حظ، یعنی نیگیٹِوس چھُ پازِٹِو۔ اگر یِمے ردی کھٔزٕر آسن، بیٚیہِ وَنہٕ بہٕ اَکہِ لَٹہِ، کینٛہہ ٲسۍ کٕنان، یورٕ ٲسۍ آسان 5 کِلوٗ ردی کھٔزٕر، یعنی کمزور کھٔزٕر حظ، سُہ اوس ہٮ۪وان تَتھ آرجِنل زیادٕ پَہم، 2.5 کِلوٗ یا 2 کِلوٗ۔ اَتھ کوٚر منع نبی صلی اللہ علیہ وسلم۔ ہا، فرمووُکھ، اگر تۄہہِ ہیوٚن چھُو، تُہۍ کٕنزیو یِمے 2 کِلوٗ درہمن، تُہۍ کٕنِو یِم، پتہٕ ہیٚیِو تُہۍ اَتھ صاف کھٔزٕر اَتھ۔ البتہ ادلہٕ بدلہٕ کٕنُن صاف ردیَس ردی صافس، اَتھ کوٚر منع نبی صلی اللہ علیہ وسلم۔ یِتھ کٔنۍ پتھ کُن پٔرۍ اَسہِ شےٚ چیٖز۔ وقال فی المیزان مثل ذلك، یاد رکھیں گے۔ اور وقال فی المیزان مثل ذلك، یِتھے کٔنۍ فرمووُکھ وزنہٕ کِس بارن منٛز میزان مثل ذلك، یِتھے کٔنۍ متفق علیہ ولمسلم وكذلك المیزان۔ اور امام مسلم چھُ انان یِم لفظ، تولس منٛز تہِ چھُ اکھ، یِم چھِ زٕ ٹٔرمہٕ، اکھ گوٚو تولُن، بیٛاکھ گوٚو مینُن۔ کینٛہہ چیٖز چھِ یِوان تولنَے یوت، کینٛہہ چیٖز چھِ یِوان میننَے یوت۔ یِمن شٮ۪ن چیٖزن منٛز چھُنہٕ ہیوٚر بۄن کرُن کینٛہہ، البتہ اگر برابر وزن آسہِ، مثلاً یورٕ چھُ 1 کِلوٗ ردی کھٔزٕر، یورٕ تہِ گژھِ تیٚلہِ آسُن برابر 1 کِلوٗ، یورٕ تہِ ردی۔ ادلہٕ بدلہٕ کرُن، یتھ کمی زیادٕ گژھِ، یہِ چھُ سوٗد حض، یِمن شٮ۪ن چیٖزن منٛز۔ ٲخری حدیث أزکِس عظیٖم درسس منٛز۔ آز کرو أسۍ الحمدللہ، سٲری پرن اللہ تعالیٰ سُنٛد شُکُر، 700 حدیث کٔرۍ أسۍ مُکمل الحمدللہ آز۔ مگر گۄڈٕ پرو أسۍ اَمہِ پتہٕ۔ وعن جابر بن عبداللہ رضی اللہ تعالیٰ عنہما قال، اور جابر بن عبداللہ رضی اللہ تعالیٰ عنہما کوٚر بیان، نہى رسول اللہ صلی اللہ علیہ وسلم عن بیع الصبرۃ، راتھ تہِ پوٚر لفظ تۄہہِ صبرہ، عن بیع الصبرۃ من التمر۔ رسول اللہ صلی اللہ علیہ وسلم کوٚر منع، مثلاً کھٔزٕر ڈیر چھُ، یہِ ڈیر کٕنُن، من التمر لا يعلم مقيلها بالكيل المسمى من التمر۔ مثلاً کُنہِ جایہِ چھُ کھٔزٕر ڈیر حض، اتھ چھُنہٕ پَیی یہِ کوٗتاہ چھُ، اتھ کوٗتاہ وزن، یہِ کوینٹل چھا، 2 کوینٹل چھا، اتھ کوٚرُکھ منع تِمن کھٔزرن سۭتۍ کٕنُن۔ مثلاً یِم کُلسٕے پٮ۪ٹھ آسن یا کُنہِ جایہِ آسن، مگر پتہ چھنہٕ یِم کۭتیاہ چھِ۔ اتھ کوٚر منع نبی صلی اللہ علیہ وسلمو، ییٖتِس کالس نہٕ پتہ لگہِ یِم کۭتیاہ چھِ، امہِ پتہٕ گژھِ تیُتھُے حساب تتھ۔ رواه مسلم، امام مسلم چھِ اتھ روایت کران۔ انشاءاللہ پگاہ کرو بیٚیہِ مُلاقات۔ آز کٔرۍ أسۍ الحمدللہ اللہ تعالیٰ سٕنٛدِ توفیق سۭتۍ بلوغ المرام من ادلۃ الاحکام، یتھ عظیم الشان کتابہِ منٛز، یتھ بے مثال یہِ حض یہِ اتھ علمی سفرس منٛز کٔرۍ آز أسۍ 700 حدیث مبارک مکمل۔ انشاءاللہ پگاہ چھِ أسۍ 701 انشاءاللہ۔ اللہ تعالیٰ دِیِن اَسہِ یتھ قدر کرنُک توفیق، یہِ گاش دِیِن، امہِ سۭتۍ دِیِن بیٛاکھ تہِ منور کرنُک توفیق۔ وۄنۍ یِن نٔے نٔے عجیٖب تہٕ عظیٖم مسٲیِل انشاءاللہ بزنسس متعلق، یِم نہٕ اَسہِ اکثر گُمانٕے چھِ۔ یاد حض تھٲیِو گوٚبرا، یِم نہٕ گُمانٕے چھِ اکثر۔ یہِ حض یہِ اکثر خاصن تہِ چھُنہٕ گُمانٕے۔ خاص معنی گوٚو اُستاد، سٹوڈنٹس، دینی طالب علم، واریاہن چھُنہٕ گُمانٕے حض۔ انشاءاللہ یِم تُہۍ اتھ منٛز ہیٚچھِو، اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ۔ بیٚیہِ کرو پگاہ مُلاقات۔ اللہ تعالیٰ تھٲیِن تُہۍ سارنٕے پننِس رحمتس منٛز۔ اگر کانٛہہ سوال تہِ آسہِ نیران نیران، 5-7 منٹ انشاءاللہ سُہ ہیٚکِو تُہۍ کٔرِتھ۔ کُنہِ ساتہٕ ہیٚکہِ گٲنٛٹہٕ کھۄتہٕ زیادٕ تہِ گٔژھِتھ۔ اللہ تعالیٰ دِیہِ اَتھ اجر، بیٚیہِ یہِ صبر بنایہِ اللہ تعالیٰ انشاءاللہ بہار حض۔ اگر کانٛہہ سوال آسہِ، سُہ کٔرِو گوٚبرا۔ اکھ سوال چھُ عصمت جی سوٗزمُت رِٹنس منٛز، یہِ چھُ اہم سوال گوٚبرا۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ سر، اگر کوئی غیر مسلم مٹھائی دے، پھر بولے ہیپی دیوالی، کیا چیز؟ ہیپی، تِم غٲر مُسلمان، تِمن چھُ پنُن گوٚبرا دیوالی، کیٛاہ آسہِ تِمن، تِمن چھُ پنُن۔ مُسلمانس چھُنہٕ بُرٕ وَنُن کینٛہہ۔ البتہ مُسلمانس خٲطرٕ یہِ حض یہِ أمِس ہیپی دیوالی یا گریٹنگ کرٕنۍ، یہِ حض یہِ روادٲری ہٕنٛز ناوس پٮ۪ٹھ، سیکولر ناوس پٮ۪ٹھ، یہِ چھُ حرام حض۔ یہِ چھُ ایکسس گژھُن۔ روادٲری گوٚو پوٚز، مگر تَتھ چھِ پنٕنۍ حدوٗد گوٚبرا۔ مثلاً غٲر مُسلمان گوٚو بٮ۪مار، أمِس خبرِ گژھُن، یہِ چھُ بہتریٖن۔ کاروبار کرُن وغیرہ وغیرہ، تعزیتس گژھُن، مگر حدٕ نٮ۪بر گژھُن، کانٛہہ ترٛاوِ پتہٕ ٹیوٚک تہِ ترٛاوِ پتہٕ، پرساد تہِ کھیٚیہِ کانٛہہ، یہِ حض اَمہِ دۄہ دیوالی ہٕنٛز مِٹھٲے تہِ کھیٚیہِ کانٛہہ، یہِ چھُ حرام گوٚبرا، یہِ چھُ شرکہِ اکھ بُت پرستی پٮ۪ٹھ مبنی حض۔ البتہ یِمو دۄہو علاوٕ اگر کانٛہہ غٲر مُسلمان گفٹ دی، تَتھ چھُنہٕ حرج کینٛہہ، مگر پٔٹِکیوٗلر یِمن دۄہن منٛز یہِ حض یہِ مِٹھٲے وغیرہ کھیٚنۍ، یہِ چھُ حرام حض۔ اللہ تعالیٰ کٔرِنو تۄہہِ اولادِ صالح سۭتۍ مالا مال۔ تۄہہِ کٔرِنو آباد اللہ تعالیٰ، بیٚیہِ کٔرِنو اولادِ صالح عطا، بیٚیہِ یِم تہِ سانہِ کورِ چھِ، ہمشیرٕ چھِ، بیٚیہِ اولاد، اللہ تعالیٰ سوٗزِن تِمن عظیٖم اولاد۔ یِمن اولاد چھِ دِتمٕتۍ اللہ تعالیٰ ہن، تِمن بنٲوِن اللہ تعالیٰ اولاد صالحین۔ یِمن کٔرِو مایِک آن گورا۔ شاید چھُ مایِک کیٛاہ تام پرابلم۔ اگر گوٚبرا سعودی بینک آسہِ سسٹم، یِتھ کٔنۍ ییٚتہِ چھُ سعودی بینک یا واریاہن جاین، تتہِ نوکری کرنس گژھِ پرہیز کرُن۔ واریاہ کورِ چھِ سعودی بینکن منٛز یا یِتھٮ۪ن بینکن منٛز کران یہِ حظ یہِ بحیثیت کلرک، آفیسر یا منیجر وغیرہ، مگر کُل ملا کر اتھ چھِ بے شمار شر حظ۔ کُنہِ ساتہٕ دِمہٕ بہٕ اتھ پٮ۪ٹھ انشاءاللہ مستقل درس ترتیٖب سان۔ تِمن منٛز چھُ اکھ یہِ تہِ، اتھ چھِ بے برکتی حظ، اتھ چھِ فتنہٕ تہِ لڑایہِ تہِ حظ، اتھ چھِ سنگ دلی تہِ، بُزدلی تہِ۔ یِتھی نوکری اللہ تعالیٰ کڑِ وتھ امہِ کھۄتہٕ، اگر امہِ کھۄتہٕ کمٕے زینہِ یا زیادٕ تہِ زینہِ، مگر اتھ گژھِ احتیاط کرُن حظ۔ من ترک للہ شیئا عوض اللہ خیرا منہ۔ یُس اللہ تعالیٰ ہس خٲطرٕ کانٛہہ چیٖز ترٛایہِ، خاص کر یُس حرام اوس، اتھ پٮ۪ٹھ چھُ اہلِ علمو کِتاب لیٖچھمٕژ الگ الگ اتھ قولس پٮ۪ٹھ، بلکہِ اتھ چھُ حدیث تہِ کران سپورٹ حظ۔ تٔمِس کڑِ اللہ تعالیٰ، تٔمِس دِیہِ اللہ تعالیٰ امہِ کھۄتہٕ بہتریٖن واپس، یُس کانٛہہ چیٖز ترٛایہِ اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ اس لیے سعودی بینکس نوکری کرنس، مرد ٲسۍتن، یہِ زٔنۍ بالخصوص، لڑکی بالخصوص، سُہ گژھِ اتھ احتیاط کرُن حظ۔ کیازِ اکھ لفظ پوٚر تۄہہِ، وکاتبہ، لعنت ٲسِن تٔمِس تہِ یُس سوٗد لیکھِ۔ یہِ گژھِ، اکثر چھِ اتھ منٛز مُبتلا گژھان لیکھنس منٛز۔ کوئی دکاندار کو بولتا ہے ہم تھوڑی دیر میں آ کے خریدیں گے، پھر وہ چیز نہیں خرید سکتے۔ گوٚبرا، اگر نہٕ یہِ اتھ منٛز طے گوٚو کِہیٖنۍ حظ، أمۍ ووٚن أمِس صرف، یہِ حظ یہِ بہٕ یِمے واپس، اکھ گوٚو أمۍ ہیوٚت یہِ چیٖز باضٲبطہٕ، تیٚلہِ چھُ أمۍ سُنٛدُے یہِ۔ اور اَمہِ پتہٕ چھُ یِمن خیار مجلس تام، پتہٕ گوٚو نہٕ خیار روزِ نہٕ پتہٕ کینٛہہ۔ ہاں، اگر وۄنۍ صرف لفظ گوٚو نہٕ کینٛہہ، یہِ چھِ تِژھٕے کتھا، کانٛہہ دَپہِ بہٕ حظ کرٕ خانٛدر اَتہِ، مثال، مےٚ لگن کینٛہہ دۄہ، مگر خانٛدر ما گوٚو وۄنۍ؟ یا کانٛہہ دَپہِ بہٕ دِمہٕ خانٛدارنہِ طلاق، بہٕ دِمہٕ، مگر دی نہٕ کینٛہہ، یہِ چھُنہٕ طلاق کینٛہہ حظ۔ یِتھَے کٔنۍ چھِ یہِ کتھ، کانٛہہ دَپہِ بہٕ حظ یِمہٕ واپس، اتھ چھُ حُکم، یہِ چیٖز چھُنہٕ أمۍ سُنٛد کینٛہہ حظ، یِمن چھُ واپس کرُن بَیہِ حظ۔ یہِ حظ یہِ گوٚو نہٕ بَیہِ کینٛہہ، باپٲرِس چھُ اختیار، سُہ ہیٚکہِ اَتھ رد کٔرِتھ، کیٛازِ یہِ ما گوٚو بَیہِ وۄنۍ؟ الا اگر أمۍ ہیوٚتمُت چھُ باضٲبطہٕ، أمۍ دوٚپ یہِ چیٖز حظ تھٲیزِ ییٚتی تامَتھ، تیٚلہِ چھُ تٔمۍ سُنٛدُے حظ۔ اگر کسی کو گولڈ ادھار دے گا، پھر بولے گا کہ مجھے گولڈ ہی واپس دینا۔ بیٹی، اگر کسی نے کسی کو ادھار میں دیا، مثلاً 100 گرام سونا، مثلاً دو انگوٹھی، مثال، یا مثلاً 2 پاؤنڈ، 3 پاؤنڈ، پھر یہی 3 پاؤنڈ واپس کرنا، یہ تو حلال ہے، نو پرابلم۔ بلکہ جس نے اس کو واپس کیا نا، یہی برابر۔ رسول اللہ صلی اللہ علیہ وسلم نے فرمایا، ان من خیارکم احسنکم قضاء، بہترین شخص وہ ہیں جو قرض ادا کرنے میں بہترین ہو۔ ہاں، اگر ایگریمنٹ یہ کیا کہ آپ مجھے اس سے زیادہ دینا، یہ تو بدرجہ اولیٰ حرام ہے، سود پر سود۔ اتنا ہی لے جتنا دیا، اس صورت میں جائز ہے۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ استاد، کیا آستانوں پر نیاز دینا جائز ہے؟ کیا وہاں پر جا کر نماز پڑھنا، لیکن مانگنا؟ بیٹا، یہ جو قبروں پر، حالانکہ وہ اولیاء عظام رحمۃ اللہ علیہم اجمعین، اللہ تعالیٰ ان کے درجات کو بلند کرے، ان کے درجات کو، ان پر بے شمار رحمت ہو، ان کی یہ تعلیم نہیں ہے، وہ سب اس سے بری ہیں۔ نیاز دینا، یہ تو ذبح لغیر اللہ ہے، نیاز لغیر اللہ ہے، شرک اکبر ہے۔ نذر نیاز صرف اللہ کے لیے ہو بس۔ اسی طرح قبروں پر نماز پڑھنا، قبروں کی طرف نماز، واضح حدیث میں، لا تصلوا علی القبور ولا تصلوا الیہا، نہ قبر پر نماز پڑھو، نہ قبر کی طرف نماز پڑھو۔ یہِ چھُ عام مقبرن خٲطرٕ، باقٕے چھَنہٕ کَتھٕے حظ، پٔٹِکیوٗلَر آسہِ۔ البتہ اگر الگ آسہِ سپریٹ قبرستان، قبر آسہِ الگ، یورٕ آسہِ بیٚیہِ، تَتھ آسہِ نہٕ تَتھ سۭتۍ کانٛہہ یہِ، تَتھ چھُنہٕ حرج کینٛہہ حظ۔ اگر گولڈ سمتھ کو بولے کہ ہمیں گولڈ رکھے، آج کل ریٹ میں مثلاً 10,000 گرامز کے ریٹ سے، مگر اس کی قسط میں پیسے دے اور گولڈ تب لے جب اس کی آخری قسط دے، کیا ایسا؟ جہاں تک مجھے سمجھ آیا بیٹا، اگر کوئی اس کو کہتا ہے آپ مجھے انسٹالمنٹ میں، آپ مجھے قسطوں میں پیسہ دینا، مثلاً گولڈ، اس کو یہ، اس کا مالک کہے گا مطلق قسطوں میں لینا، مثلاً کٲنٛسہِ دیُت کٲنٛسہِ پونٛڈ، دَپٮ۪س بہٕ حظ دِمَے ژےٚ واپس اَتھ یہِ حظ یہِ 2 رٮ۪تن منٛز، 3 رٮ۪تن منٛز، اگر تُہُنٛد سوال یہِ چھُ، یوٗتاہ مےٚ سمجھ آو۔ البتہ اگر قسطن منٛز یہِ أمِس وَنہِ بہٕ حظ دِمَے ژےٚ نقد ییٖتِس گولڈ، بہٕ دِمَے ژےٚ پونٛڈ مثلاً رۄپیَن 80,000، ہاں وۄزُم ہٮ۪کَے بہٕ ژےٚ دِتھ 90,000، یہِ چھُ سوٗد گوٚبرا، یہِ پٔرِو تُہۍ تفصیٖل سان برٛونٛہہ کُن اِنشاء اللہ۔ یِتھَے کٔنۍ اگر تُہُنٛد سوال یہِ چھُ وۄنۍ، اگر کٲنٛسہِ کورِ یا کٲنٛسہِ شخصن کٕنن وٲلِس دیُت رۄپیَس 1000 حظ، رۄپیَس 1,00,000 دیُت کٲنٛسہِ، دَپہِ یہِ تھاو ژٕ پانَس نِش، یہِ حظ یہِ، مےٚ دِ ژٕ اَتھ سۄن، مےٚ دِ ژٕ اَتھ سۄن رٮ۪تھ گٔژھِتھ، تَتھ چھُنہٕ حرج کینٛہہ اِنشاء اللہ۔ مگر اگر تَتھ وزن آسہِ برابر، یہِ تھایہِ فِکِس کٔرِتھ، یہِ تھایہِ ریٹ مُقرر کٔرِتھ۔ البتہ اگر أمِس یوٗ ہی وَنہِ تٔمِس، دَپہِ مےٚ دیُتُے ژےٚ رۄپیہِ 1,00,000، یہِ حظ یہِ، پَتہٕ خٲلی دِزِ مےٚ ژٕ رٮ۪تھ گٔژھِتھ اَتھ، مگر وزن گژھِ برابر آسُن، مگر یوٗتاہ دِزِ مےٚ اَتھ ژٕ، تیٚلہِ چھُ صوٗرت اَتھ، یِمَے یہِ شاید برٛونٛہہ کُن یہِ بیع سلم اِنشاء اللہ، سلف سلم۔ اگر مثلاً سلم معنی گوٚو کٲنٛسہِ چھُ کانٛہہ چیٖز، یہِ أمۍ ہیوٚت یہِ مٔلۍ، مگر چیٖز چھُنہٕ موجوٗد کینٛہہ، مگر انداز چھُ پوٗرٕ حظ، مگر تَمِچ ریٹ چھِ پوٗرٕ، تَمیُک وزن چھُ پوٗرٕ، تَمِچ دۄہ چھُ پوٗرٕ، سُہ چھُ الگ صوٗرت۔ اِنشاء اللہ اَتھ کَرو مزیٖد أسۍ اِنشاء اللہ۔ جی آپ بالکل ٹھیک کہہ رہے ہیں کہ اگر بینک میں پیسے رکھے پھر سود ملے تو وہ اسلام میں حرام ہے۔ فی الحال کشمیر میں کوئی مسلمان ایسا بینک نہیں، اس لیے ہم پیسے اس اکاؤنٹ میں، دیکھو بیٹا، اکاؤنٹ ان بینکوں میں نہ رکھنا اصل ہے، بہترین ہے۔ ہاں، اگر آپ کوئی مجبور ہوا ہے، مثلاً ملازم ہے کوئی، یا کسی کا بڑا تجارت ہے، تو وہ اتنا ہی لے جتنا اس کا اپنا حق ہے۔ یہ مجبوری میں آتا ہے، اکراہ میں آتا ہے۔ انشاءاللہ اللہ تعالیٰ اس کو معاف کرے گا، لیکن سود کھانے کی انٹینشن نہ ہو، تٔمِس گژھِ نہٕ مقصد سوٗدُک آسُن کینٛہہ، اللہ تعالیٰ کرِ اَتھ معاف۔ اگر اکاؤنٹ آسہِ اَمہِ موٗجوٗب، مےٚ چھُ نیران تنخواہ اَمہِ منٛز، یہِ حظ یہِ، یا یہِ اَتھ صوٗرتَس منٛز، یا بٔڑ بزنس چھِ أمِس، تَتھ صوٗرتَس منٛز۔ نَتہٕ چھُ اَصٕل یِمَن بینکَن منٛز گژھِ نہٕ اکاؤنٹ تہِ آسُن کِہیٖنۍ۔ ییٚلہِ اللہ تعالیٰ ہَس سانٮ۪ن زُوَن تَجہِ رٲچھ کَرٕنۍ تہٕ سٲنِس مالَس کیٛازِ تَگہِ نہٕ اللہ تعالیٰ ہَس؟ بہرحال، کُل ملا کر اَصٕل چھُ اکاؤنٹَس منٛز اگر سوٗد کھیوٚو، أمِس آسہِ یِہے نیت، یہِ چھُ حرام حظ۔ الا اگر کسی کو انٹینشن کے بغیر، نیت کے بغیر اب کسی کو سود چڑھا ہے، تٔمِس چھَنہٕ نیت کینٛہہ۔ مثلاً رۄپیَس 1000 کوٚت بَنیو 1200، ییٚمِس 200 روٗدۍ نا اَتی، یہِ دی تیٚلہِ مُضطرس۔ مُضطر گوٚو یُس مرنَس آسہِ۔ اللہ رحم کرے، کوئی مہلک بیماری میں ہے، غریب ہے، مہلک بیماری میں، اس کو دے سکتا ہے۔ یاد حظ تھٲیِو گوٚبرا، یِتھ کٔنۍ اکھ کینٛہہ بچی چھِ واریاہ یِژھ آسان، کینٛہہ لڑکہٕ تہِ چھِ آسان، یِمن کُڈُر تکلیٖف چھُ آسان، مرنس چھِ آسان۔ اگر تِمن وقتس پٮ۪ٹھ آپریشن گژھِ، ظٲہری طور تِمن ہٮ۪کو زُو بچاونہٕ خٲطرٕ حظ۔ اَسہِ چھِ بچی اکھ گوٚبرا، یہِ حظ اَمہِ برونٛہہ تہِ ووٚن مےٚ تۄہہِ بار بار، ییٚمِس تقریٖباً ایمرجنسی منٛز 14-15 لچھ رۄپیہِ لگان چھِ، تقریٖباً 10 گٔے تٔمِس حظ۔ مگر واریاہ لیٹ یہِ حظ گوٚو تٔمِس، تٔمۍ سٕنٛدۍ گرِکۍ ٲسۍ وَنان مےٚ، أمِس پیوٚو بکہٕ وچنن پٮ۪ٹھ تہِ وۄنۍ اثر۔ اللہ تعالیٰ کٔرِن تٔمِس شفا، بیٚیہِ دِن تٔمِس جلدی آپریشن کرنُک توفیٖق، یہِ بیٚیہِ دِن مدد کرنُک توفیٖق سارنٕے تٔمِس۔ تٔمِس ہیٚکہِ یہِ حظ یہِ زُوَس تہِ خطرٕ وٲتِتھ حظ۔ معصوٗم بچی، ییٚمِس ہارٹس تہِ کلس گوٚو، اَمہِ برونٛہہ تہِ ووٚن مےٚ۔ راتھ ٲس تٔمِس بیٛاکھ بیٚنہِ ہسپتال، تور گوٚوُس بہٕ راتھ، بچہِ ہسپتال۔ سُہ تہِ ٲس، سُہ چھُ 7-8 ؤرِش لگ بگ، زیادٕ تہِ ما آسہِ، سُہ تہِ نہٕ کتھٕے کران حظ، نِمونیا اوس تٔمِس۔ البتہ یُس گۄڈٕنِچ بیٚنہِ چھےٚ، تٔمِس چھِ واریاہ مدتٕچ ضروٗرت حظ گوٚبرا۔ تٔمِس گژھِ یِم 3-4 لچھ رۄپیہِ، اگر یُتھ پونٛسہٕ تہِ آسہِ مجبوٗرن، یا زکوٰۃ تہِ آسہِ، زکوٰۃ چھُ پاک مالٕے آسان، مگر یُتھ تہِ اگر آسہِ، کیٛازِ سُہ چھُ مُضطر پٔزۍ پٲٹھۍ، تٔمِس دِمہٕ بہٕ گارنٹی حظ، سُہ زانن بہٕ، سُہ چھُ پٔزۍ پٲٹھۍ یہِ حظ یہِ اَتھ ڈینجر لاینہِ منٛز، موت تہِ اَتھ معصوٗم بچی۔ اور اگر تُہۍ وٕچھِو تٔمۍ سُنٛد ویٖڈیو تہٕ فوٹو، تۄہہِ گژھِ نہٕ گُمانٕے یہِ حظ یہِ ییٖژاہ خوٗبصوٗرت حظ، گُلاب ہِش کوٗر۔ اگر یہِ حظ تۄہہِ منٛز یا تۄہہِ تہِ آسہِ کانٛہہ گوٚبرا، تٔمِس ہیٚکہِ یُتھ، البتہ عام غریٖبن نہٕ کینٛہہ، یا باتھ روٗم بناونہٕ خٲطرٕ، سڑکہٕ بناونہٕ خٲطرٕ، تَتھ لگہِ نہٕ سوٗدُک کینٛہہ۔ ییٚمِس ہٮ۪کو زُو بچاونہٕ خٲطرٕ، مگر بشرطِ أمِس اوس نہٕ سوٗدُک اِنٹینشن کینٛہہ۔ نتہٕ آسہِ باضٲبطہٕ کانٛہہ سوٗد کھٮ۪وان، دَپہِ بہٕ آسہٕ پتہٕ یِتھٮ۪ن نفرن دِوان، نہ، یہِ چھُنہٕ صحیح۔ مےٚ چھُ باسان آز چھُ کٲفی گوٚبرا۔ اَسہِ چھُ یِنہٕ وول اکھ عظیٖم ؤرٕک شاپ اکھ انشاءاللہ، بے مثال۔ یہِ نہٕ کانٛہہ کرِ سُہ مِس۔ سُہ مِس کَرُن چھُ اَکھ بٔڑ بار دولت مِس کَرٕنۍ۔ آتھوارِ دۄہ اِنشاءاللہ 26 یہِ حظ یہِ اکتومبر، جامع اہل حدیث قمر آباد، قمرواری، اِنشاءاللہ عظیٖم الشان ورکشاپ اِنشاءاللہ۔ تَتھ کٔرۍ أسۍ کینٛہہ دۄہ ایکسٹرا تہِ۔ تَتھ چھُ وٕنکیٚس رجسٹریشن گژھان، کانٛہہ کَرِ نہٕ سُہ موقعہٕ مِس۔ اللہ تعالیٰ تھٲیِن تُہۍ سارنٕے پننِس فضل و کرمس منٛز، سانٮ۪ن گۄنہن کٔرِن اللہ تعالیٰ مغفرت، اور اللہ سبحانہ و تعالیٰ کٔرِن اَسہِ پننہِ دیٖنِ رحمتُک زیادٕ زیادٕ گاش عطا۔ بیت المال جیسے انسٹیٹیوٹ تاکہ پیسے نہ، بیت المالس لگہِ نہٕ گوٚبرا کینٛہہ، ادارن لگہِ نہٕ کینٛہہ، صرف لگہِ أمِس مضطرس۔ مضطر ووٚن نا مےٚ، یُس مرنس آسہِ، ییٚمِس کُنہِ ساتہٕ چھُ گژھان یہِ حظ یہِ خنزیٖر سُنٛد ماز تہِ اگر تٔمِس حلال بنہِ، یِتھے کٔنۍ تَتھ منٛز یِن تِم پیشنٹ، یِمن لَچھِ بوٚد رۄپیہِ چھُ لگان، ییٖژاہ چھِ مگر غُربت، تِمن چھُنہٕ جلدی ہٮ۪کان گٔژھِتھ یہِ چیٖز، تِمن ہٮ۪کو أسۍ زُو بچاونہٕ خٲطرٕ یہِ حظ یہِ دِتھ تٔمِس۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے، کٔرِن اللہ تعالیٰ شفا۔ سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم ورحمة الله وبركاته.